فاز فوزا عظيما. فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. ربنا لا تؤاخذنا إن نسينا أو أخطأنا، ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليكم ورحمة الله تعالى وبركاته. یِتھ کٔنۍ تُہۍ غالباً سٲری ساتھی چھِ زانان کہِ 27ہِم یُس زَن شب اوس، تَتھ منٛز یُس زَن سون مضموٗن اوس، سُہ اوس کہِ مُسلمانَن درمیان یُس زَن یہِ انتشارُک ماحول چھُ، یہِ کَمہِ نوعیتُک چھُ اور اَمِکۍ وجوٗہات کیٛاہ چھِ۔ مےٚ کٔر ابتدا ییٚمہِ چیٖزٕ سۭتۍ کہِ اِسلام چھُ اَسہِ تصوُر دِوان اَکہِ اَصلہِ رٕتہِ بہتر سماجُک اور خراب، مُفسِد، یَتھ منٛز فساد آسن اور یَتھ منٛز تبٲہی آسہِ، تَمہِ قٕسمٕکۍ سماجُک۔ یِم زَن یِم زٕ سٹیٹ اِسلام اَسہِ برونٛٹھ کَنہِ ترٛاوان چھُ، یِم چھِ تِم ادوار یِم زَن قومَن پٮ۪وان چھِ وٕچھِنۍ۔ اور ییٚمہِ ساتہٕ قوم راہِ راستَس پٮ۪ٹھ چھُ آسان، تِم چھِ اَصلہِ دورٕ مٔنٛزۍ گُزران۔ ییٚمہِ ساتہٕ تِم خرٲبی کُن لَمان چھِ، خرٲبی منٛز اخلٲقی طور، روحٲنی طور، عقلی طور مُختٔلِف خرٲبیَن ہٕنٛدۍ شِکار چھِ گژھان، تہٕ تِہِنٛدۍ یِم زَن حالات چھِ بَنان دُنیٲیی اعتبار تہِ، تِم تہِ چھِنہٕ سیوٚد روزان کینٛہہ۔ اَمہِ پَتہٕ کوٚر مےٚ عرض کہِ یِم زَن یِم حالات چھِ، یِہُنٛد تعیُن یُس زَن چھُ، سُہ چھُ یہِ چیٖز کَران کہِ اِنسان سُنٛد سونٛچ کیٛاہ آسہِ اور اِنسان سٕنٛز عمل کیٛاہ آسہِ۔ اِنسان سُنٛد سونٛچ، اِنسان سٕنٛدۍ خیالات، اِنسان سٕنٛز طبیعت، تٔمۍ سُنٛد ذہن، سُے چھُ یہِ طے کَران کہِ أکِس اِنسان سٕنٛز حالت کِژھ آسہِ یَتھ دُنیاہَس منٛز، خاص طور پر ییٚمہِ ساتہٕ أسۍ سماجٕچ کَتھ کَرو۔ اور اَتھ منٛز دِژ مےٚ مُختٔلِف یِم زَن مِثال قرآنِ مُبارکہٕ منٛز اور شاید احادیثِ مُبارکو منٛز تہِ۔ اور تَمہِ پَتہٕ کٔر اَسہِ یَتھ مُتعلِق کَتھ کہِ مُسلمانَن ہٕنٛز حالت یۄس زَن وٕنکیٚس دُنیاہَس منٛز چھِ، سۄ کَمہِ نوعیتٕچ چھِ، مُختصر کٔر اَسہِ اَتھ مُتعلِق کَتھ۔ زیادٕ کَتھ کٔر اَسہِ اَتھ مُتعلِق کہِ مَسلہٕ چھُنہٕ کینٛہہ کہِ أسۍ چھِ بیکوٲڈ، یہِ چھُنہٕ تیوٗتاہ بوٚڑ اِشوٗ کینٛہہ۔ زیادٕ بوٚڑ مسلہٕ چھُ کہِ اَسہِ چھُنہٕ یہِ فہمٕے کہِ أسۍ کُکُن پَکو وٕنکیٚس۔ یُس زَن کَنفیوٗجن چھُ، افراتفری ہُنٛد اَکھ، انتشارُک اَکھ یُس زَن معاملہٕ چھُ مُسلمانَن درمیان یا کُنہِ تہِ تَتھ، یعنی کہِ سماجَس منٛز، یُس زَن گرفت پَنٕنۍ چھُ پٲدٕ کَران، یِم زَن پَتھ چھِ روزان باقیو کھۄتہٕ اخلٲقی طور، مٲدی طور، باقٕے اندازو۔ تہٕ سُہ یُس زَن انتشارُک ماحول چھُ آسان، سُہ چھُ زیادٕ خطرناک تہٕ مہلک آسان، تِکیٛازِ یہِ چھُنہٕ وَتھٕے دِوان أکِس قومَس ترقی کرنٕچ، برونٛٹھ کُن پَکنٕچ۔ أمِس چھَنہٕ تِم وَتہٕ یِوان، مٔنزِل چھُنہٕ ہٮ۪کان یہِ پَنٕنۍ طے کٔرِتھ صحیح معنہَس منٛز کینٛہہ۔ یہِ چھُ بے انتہا ڈینجرس اَکھ معاملہٕ اَکھ۔ اور اَتھ پٮ۪ٹھ تہِ کَرِ مےٚ کینٛہہ قرٲنی آیات یا احادیثِ مُبارک کٔرۍ مےٚ تۄہہِ برونٛٹھ کَنہِ پیش۔ مگر یُس زَن سون اَصٕل مضموٗن یَتھ بحثَس منٛز چھُ، سُہ چھُ یِہوٚے کہِ کٕم چھِ وجوٗہات بَنان، یِم زَن اَسہِ اَتھ نتیٖجَس تام واتناوان چھِ کہِ أسۍ چھِ اَکھ انتشارٕچ، اَکہِ انہدامٕچ زندگی گُزاران، یَتھ منٛز زَن مُسلمان چھُ ڈِکلاینُک شِکار گژھان، زوالُک شِکار گژھان۔ کٕم چھِ تِم حالات آسان، کٕم چھِ تِم معاملات گژھان أکِس قومَس سۭتۍ، ییٚمہِ پَتَے تِم اَمِکۍ شِکار چھِ گژھان۔ تہٕ اَتھ ضِمنَس منٛز کوٚر مےٚ عرض کہِ مُختٔلِف وجوٗہات چھِ، یِم زَن مُختٔلِف طریٖقو أسۍ ہٮ۪کو سَمجھِتھ۔ مگر یوٚتام مےٚ باسان چھُ، ساروی کھۄتہٕ اہم معاملہٕ یُس زَن گژھان چھُ، سُہ چھُ فِکری مسلہٕ آسان، سُہ چھُ ذہنی مسلہٕ آسان۔ تِکیٛازِ اگر فِکر گژھِ صحیح، ذہن گژھِ صحیح، خیالات، تصورات بَنن صحیح، پَتہٕ چھِ وارٕ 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 عمل تہِ ہٮ۪کان درُست گٔژھِتھ، اقدام تہِ ہٮ۪کان درُست گٔژھِتھ۔ یِم پروگرامٕز، سِکیجوٗل اَکھ قوم بَنایہِ، افراد بَنایَن، سُہ تہِ چھُ درُست بَنان۔ مگر ییٚمہِ ساتہٕ فِکر غلط آسہِ، ییٚمہِ ساتہٕ تعبیٖرَس منٛز غلطی گژھِ، سُہ چھُ اَکھ مہلک معاملہٕ اَکھ بَنان أکِس قومَس خٲطرٕ۔ تہٕ اَتھ ضِمنَس منٛز کٔرۍ مےٚ مےٚ کوٚر دۄن ترٛٮ۪ن چیٖزن ہُنٛد تذکر کوٚر مےٚ اتتھن۔ مےٚ کوٚر گۄڈٕنیتھ ییٚمہِ چیٖزُک تذکر کہِ مُسلمانن درمیان یُس زن مذہبُک تصور وٕنکیٚس چھُ، یہِ چھُ سُہ مذہب یُس زن اصلی مذہب منٛز مُختٔلِف چیٖز چھُ نٮ۪بر ژھٕنان کٔڑِتھ۔ یعنی کہِ یِم زن پیغمبر علیہ الصلوۃ والسلامن ہٕنٛدِس دورس منٛز مذہبس منٛز چیٖز ٲسۍ یِوان تصور کرنہٕ اہم، وٕنکیٚس چھِنہٕ تِم اہم یِوان تصور کرنہٕ کینٛہہ، تِم چھِنہٕ ضروٗری یِوان سمجھنہٕ کینٛہہ۔ اور سُہ چھُ اکھ وجہ بنان کہِ أسۍ چھِ انہدامٕکۍ، أسۍ چھِ یعنی ڈِکلاینٕکۍ شکار گژھان۔ دوٚیِم یُس مےٚ وجہ اتتھن عرض کوٚر، سُہ گوٚو کہِ اَسہِ چھِ اکھ crisis, the crisis of prioritization۔ کُس چیٖز کوٗتاہ اہم چھُ، أسۍ چھِنہٕ یہِ ہٮ۪کان اَمیُک تعین کٔرِتھ کینٛہہ، أسۍ چھِنہٕ ہٮ۪کان یہِ سمجھِتھ کینٛہہ۔ اور یہِ تہِ چھُ بنان سانہِ خٲطرٕ اکھ وجہ کہِ أسۍ چھِ انتشارٕکۍ شکار گژھان، أسۍ چھِ زوالٕکۍ شکار گژھان۔ اور ترٛیٚیِم یُس مےٚ یَتھ چیٖزَس مُتعلِق مےٚ عرض کوٚر، سُہ گوٚو کہِ أسۍ چھِ، یُس زَن توازُن دیٖنَس منٛز اَکھ بُنیٲدی دیٖنُک صفت چھُ، توازُن آسُن، بیلنس آسُن، تہٕ سُہ بیلنس چھِ أسۍ پھٕٹراوان، سُہ توازُن چھِ أسۍ پھٕٹراوان۔ اَمیُک اَصٕل وَننُک مقصد چھُ یہِ کہِ زٕ چیٖز چھِ پانہٕ ؤنۍ کُنہِ خاص رِلیشن شِپَس منٛز، کُنہِ خاص انداز اللہ تعالیٰ ہَن تھٲومٕتۍ یِکوَٹَے۔ أسۍ چھِکھ نہٕ تِم دۄنوَے ہٮ۪کان اِنٹِگریٹ کٔرِتھ کینٛہہ، دۄنوَے یِکوَٹَے ہٮ۪کان وٕچھِتھ کینٛہہ۔ اَسہِ چھُ تِمَن دۄن چیٖزَن منٛز تضاد یِوان اَتھِ۔ سُہ تضاد یُس زَن چھُ، سُہ چھُ ٲخٕر کار پَتہٕ سماجَس منٛز پَنٕنۍ اثرات، پَنٕنۍ یعنی کہِ اِفیکٹٕس چھُ سُہ یعنی کہِ ترٛاوان۔ آز کَرو أسۍ اِنشاء اللہ بیٚیہِ دۄن وجوٗہاتَن ہُنٛد تذکر، یِم زَن مہلک چھِ ثٲبِت گژھان، یِم زَن کارفرما چھِ، یُس زَن مُسلمانَن ہٕنٛز وٕنکیٚس حالت چھِ یہِ طے کرنس منٛز۔ تہٕ تتھ منٛز چھُ گۄڈٕنیُک the crisis of objectives، یعنی کہِ مُسلمانن درمیان چھُ اکھ واریاہ بوٚڑ معاملہٕ اکھ انتشارُک، سُہ گوٚو کہِ اَسہِ چھِنہٕ اوبجیکٹِوز کلیئر کینٛہہ، پتہ کینٛہہ، سٲنۍ نظر چھَنہٕ مقاصدن پٮ۪ٹھ کینٛہہ۔ اوبجیکٹِو گوٚو مقصد آسُن۔ یِم زن، یعنی ییٚمہِ ساتہٕ تہِ اکھ قوم چھُ سٹارٹ گژھان، شروٗع گژھان، کانٛہہ تحریٖک چھِ سٹارٹ گژھان، کانٛہہ موٗمٮ۪نٛٹ چھِ سٹارٹ گژھان، کانٛہہ آیڈیالجی چھِ سٹارٹ گژھان، تِمن چھِ آسان کینٛہہ اوبجیکٹِوز پنٕنۍ، تِمن چھِ کینٛہہ مقاصد آسان، یِمو خٲطرٕ تِم لڑان چھِ آسان۔ اور باقٕے یِم تِم عملہٕ وغیرہ کران چھِ، تِم چھِ یِمنٕے مقاصدن أنٛدۍ پٔکۍ آسان پھیران۔ مثال کے طور پر اگر تُہۍ وٕچھِو، یُس زَن مارکسزم اوس، یُس زَن مان لیجیے أسۍ کَرو وۄنۍ فی الحال بَناوو أسۍ یہِ سہل، یُس زَن کارل مارکسن سٹارٹ کَریو، تَمیُک اَکھ بُنیٲدی مقصد اوس کہِ أمیٖر تہٕ غریٖب یُس زَن چھُ، تٔمِس درمیان گوٚژھ نہٕ یہِ تفریٖق آسُن کینٛہہ، أمیٖر تہٕ غریٖب تصور گوٚژھ نہٕ آسُن کینٛہہ۔ تہٕ چوٗنٛکہِ تِمن اوس یہِ اوبجیکٹِو اکھ، بُنیٲدی مقصد اکھ، تہٕ پتہٕ ٲسۍ تِم باقٕے سٲری چیٖز اَمی خٲطرٕ ایڈجسٹ کران۔ مگر بُنیٲدی مقصد اوس ظٲہری طور یِہوٚے کہِ یہِ تفریٖق گوٚژھ نہٕ آسُن کینٛہہ۔ پتہٕ دوٚپ تِمو پرٛایویٹ پراپرٹی تہِ گٔژھ نہٕ آسٕنۍ کینٛہہ، باقٕے ہُہ تہِ گوٚژھ نہٕ آسُن، یہِ تہِ گوٚژھ نہٕ آسُن، وغیرہ وغیرہ۔ تُلۍ تِمو پنٕنۍ اقدام، مگر اوبجیکٹِو اوس یِہوٚے کہِ اہن سا، أمیٖر غریٖب سسٹم گوٚژھ نہٕ دُنیاہَس منٛز آسُن کینٛہہ، دولت گٔژھ ہِشی آسٕنۍ بٲگرٲیِتھ سارنٕے لُکن درمیان۔ تِتھَے کٔنۍ ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلامو اکھ مِشن سٹارٹ کوٚر، تو اس کے پیچھے اوبویسلی مقاصد تھے۔ تہٕ تِم مقاصد آسٕنۍ یِم زَن چھِ، یہِ چھُ واریاہ ضروٗری کہِ سٲنۍ نظر روزِ تِمن مقاصدن پٮ۪ٹھ۔ یُس زَن منزل اوس، یِم زَن اوبجیکٹِوز ٲسۍ، یوٚتام سٲنۍ نظر تِمن اوبجیکٹِون پٮ۪ٹھ روزِ، یوٚتام سٲنۍ نظر تَتھ منزلَس پٮ۪ٹھ روزِ، توٚتام چھِ یہِ مُمکِن بَنان کہِ سٲنۍ اقدام یِم زَن چھِ، پروگرامز یِم زَن چھِ، سٲنۍ کوٗشِش یِم زَن چھِ، تِم ہیٚکن درُست ٲسِتھ، تِم ہیٚکن صحیح ٲسِتھ۔ بہرحال، یہِ چھُ گۄڈٕنیُک اکھ معاملہٕ یُس زَن أسۍ آز یعنی کہِ زیرِ بحث اَنو کہِ مُسلمانن درمیان چھُ اکھ کرایسِز، سۄ چھِ the crisis of objectives، یعنی مقاصدن ہٕنٛز کرایسِز۔ اگر أسۍ وٕنکیٚس، مان لیجیے، بحث اکھ تُلو سماجس منٛز، دَپو ہے مُسلمانن کتھ چیٖزس کُن پزِ کوٗشِش کرٕنۍ؟ تِم کیٛاہ کَرن کوٗشِش اٹین کرنس، حٲصِل کرنس، دُنیٲیی اعتبار، یا ییٚمہِ ساتہٕ تِم دُنیاہَس منٛز مُختٔلِف کامہِ کران چھِ، اجتمٲعی اقدام کران چھِ، مُختٔلِف تنظیٖم چھِ، آرگنایزیشنہٕ چھِ، حلقہٕ چھِ، اوقاف چھِ، مساجد چھِ، یا قبیٖل چھِ واریاہَن جایَن، بدل قٕسمٕچ آرگنایزیشنہٕ چھِ یا گورمٮ۪نٛٹ چھُ، مُسلمانَن ہُنٛد ہدف کیٛاہ گژھِ آسُن، مقاصد کیٛاہ گژھن آسٕنۍ؟ ٹھیٖک، یہِ گژھِ آسُن اَسہِ کلیئر کہِ اَسہِ کیٛاہ مقاصد گژھن آسٕنۍ، کٕم کٕم چیٖز چھِ یِم اَسہِ اچیٖو چھِ کَرٕنۍ، یِم اَسہِ اٹین چھِ کَرٕنۍ۔ اگر أسۍ تَتھ معاملَس منٛز، اگر أسۍ، یعنی کہِ ابہام اوس، کنفیوجن اوس، اگر تَتھ معاملَس منٛز أسۍ کلیئر ٲسۍ نہٕ کینٛہہ، سٲنۍ اوبجیکٹِوز ٲسۍ نہٕ اَسہِ پتہ کینٛہہ، تو یہ بہت ہی بڑا ایک معاملہ بن جاتا ہے، کیونکہ جب ہمارے آبجیکٹیوز ہی کلیئر نہیں ہوں گے تو it means کہ ہمارا سفر بھی کلیئر نہیں ہوگا۔ ییٚلہِ أکِس فردس، أکِس طبقس، أکِس قٲفلس تٔمۍ سُنٛد منزل کلیئر آسہِ، تیٚلی پکن تِم تتھ منزلس کُن۔ ییٚمہِ ساتہٕ منزلٕے کلیئر آسہِ، ظٲہِر کَتھ چھِ تِم کُکُن پَکن، تِم روزن نَژان یورٕ ہورٕ، ہورٕ یورٕ۔ اور this is what happens with Muslims today. یی چھُ وٕنکیٚس مُسلمانَن سۭتۍ گژھان۔ وۄنۍ یُس زَن یہِ، یُس مےٚ عرض کوٚر کہِ اوبجیکٹِوز گژھن کلیئر آسٕنۍ، مقاصد گژھن کلیئر آسٕنۍ۔ یُس زَن مقاصدن ہُنٛد معاملہٕ چھُ، یہِ چھُ دیٖنَس منٛز اَکھ بُنیٲدی حیثیت تھاوان۔ اکثر چھِنہٕ أسۍ اَتھ مُتعلِق کَتھ کَران کینٛہہ، اور یہِ چھُ معیوٗب تہِ یِوان سمجھنہٕ سٲنِس سماجَس منٛز کہِ أسۍ کَرو حُکمِ الٰہی برونٛٹھ کَنہِ ترٛاوو أسۍ مقاصد۔ حُکمِ الٰہی یُس زَن چھِ، تِہنٛز تعبیٖر کَرو أسۍ مقصدن ہٕنٛدِ اعتبار۔ مثال کے طور پر اگر مان لیجیے، بہٕ چھُس اَکھ ہایپوتھیٹِکل کیس نِمہٕ بہٕ کہِ مان لیجیے، یہِ چھُنہٕ وَنان کینٛہہ، قرآن و سُنت چھُنہٕ یہِ وَنان کینٛہہ، بہٕ وَنہٕ یہِ مثال سمجھاونہٕ خٲطرٕ۔ مان لیجیے، اَسہِ چھُ اسلام وَنان کہِ اگر تُہۍ روزٕ تھٲیِو، تُہُنٛد صحت گژھِ اَصٕل، تُہُنٛد صحت بَنہِ اَصٕل۔ حالانکہِ یہِ چھُ ساینٹِفِکلی چھُ یہِ پوٚز، تُہُنٛد صحت بَنہِ اَصٕل۔ مان لیجیے، وۄنۍ چھُ اسلام اَسہِ وَنان کہِ تُہُنٛد صحت ہسا بَنہِ اَصٕل اگر تُہۍ روزٕ تھٲیِو۔ یہِ کَرِ اَسہِ منٛز اَکھ کرٛایسِس کرٛیٹ۔ أسۍ دَپو، تیٚلہِ چھُ اَسہِ اَمی موٗجوٗب روزٕ تھاوُن کِنہٕ اَسہِ چھُ خۄداے سٕنٛدِ رضا خٲطرٕ روزٕ تھاوُن؟ گٔے اَکھ کرٛایسِس کرٛیٹ۔ حالانکہِ آسہِ سٹیٹڈ کُنہِ جایہِ، اَہن سا، یہِ مقصد چھُ اَتھ۔ مگر یہِ کَرِ اَسہِ منٛز اَکھ کرٛایسِس کرٛیٹ۔ ییٚمہِ ساتہٕ کرٛایسِس کرٛیٹ گٔے، تہٕ گوٚو سون مقصد یُس زَن چھُ، سٲنۍ نظر ؤژھ تھوٚد تَمہِ مقصد نِش یُس زَن کُنہِ چیٖزُک بیان آو کرنہٕ۔ اور یہ ہر کسی جگہ ہمارے ساتھ یعنی کہ ہوتا ہے۔ اچھا، بُنیٲدی اَکھ نۄقطہٕ یُس زَن ییٚتٮ۪ن سَمجھُن لایق چھُ، یُس زَن اَسہِ سَمجھُن پَزِ، سُہ گوٚو یہِ کہِ ییٚمہِ ساتہٕ شریعت مُختٔلِف احکام چھِ بیان کران، ییٚمہِ ساتہٕ اللہ تعالیٰ مُختٔلِف احکام چھُ نٲزِل کران اِنسانَن کُن، چاہے تِم بٔڑۍ آسن، چاہے تِم لۄکٕٹۍ آسن، یوٗجولی کیٛاہ چھُ گژھان کہِ اللہ تعالیٰ چھُ تَتھ پٔتۍ کِنۍ یُس زَن وجہ چھُ، تَتھ پٔتۍ کِنۍ یۄس زَن حکمت چھِ، اللہ تعالیٰ چھُ سُہ تہِ بیان کران۔ اللہ تعالیٰ چھُ فرماوان کہِ اگر مےٚ یہِ حُکُم نٲزِل کوٚر، دو تُہنٛدِ خٲطرٕ چھُ یہِ ضروٗری، مگر اَتھ چھُ وجہ تہِ، یہِ چھُنہٕ یوٗں ہی حُکُم کینٛہہ۔ اَکھ گوٚو حُکُم کَرُن پَنٕنۍ ایتھارٹی جماونہٕ خٲطرٕ۔ مان لیجیے، بہٕ وَنہٕ کٲنٛسہِ سٹوٗڈنٛٹَس، ہے، وۄتھ سا یہِ چیٖز تھاو، کُرسی تھاو سا ژٕ نٮ۪برٕ کَنہِ۔ مگر اَتھ چھُنہٕ کٕہٕنۍ مقصد، اَتھ چھُ محض مقصد یہِ، بہٕ کَرَن یہِ ٹیسٹ، یہِ یعنی کہِ طالب علم، یہِ چھا میٲنۍ کَتھ مانان کِنہٕ نہٕ۔ گوٚو، یہِ گوٚو اتھارٹی چیک کرنہٕ خٲطرٕ حُکُم۔ مگر اسلامُک یُس زَن نوعیت چھُ، سُہ چھُ یہِ کہِ اللہ تعالیٰ ییٚتہِ حُکُم چھُ کران، تَمہِ سۭتۍ چھِ اتھارٹی تہِ چیک گژھان، یعنی کہِ اتھارٹی، اللہ تعالیٰ چھُ وٕچھان کہِ میٲنۍ اتھارٹی چھا نفر مانان کِنہٕ نہ، میون بندٕ مانان کِنہٕ نہ۔ سُہ چھُ اکھ پہلو تَمیُک، مگر تَتھ چھُ بیٛاکھ اکھ لٲزم پہلو سۭتۍ یہِ آسان کہِ سُہ حُکُم یُس زَن چھُ، تَتھ چھُ پٔتۍ کِنۍ حکمت آسان، وجہ آسان۔ سُہ چھُنہٕ بِلا وجہ، مان لیجیے بہٕ چھُس اُستاد، بہٕ چھُس دَپان، نہ، بہٕ کَرٕ أمِس ٹیسٹ، یہِ کَڑِ یہِ کُرسی نٮ۪بر کِنہٕ نہ۔ سُہ چھُنہٕ جنرلی اَمہِ نوعیتُک یعنی حُکُم آسان کینٛہہ۔ جنرلی یِم زَن شریعتس منٛز احکام چھِ، تِم چھِ اس لیے احکام تِکیازِ تِمن پٔتۍ کِنۍ چھِ کینٛہہ اوبجیکٹِوز، مقاصد، حکمت، کینٛہہ مفاد چھُ یعنی درکار آسان، یُس زن حٲصِل گوٚژھ أمِس اِنسانس گژھُن۔ توے چھِ شریعت تتھ یعنی کہِ سُہ حُکُم نٲزِل کران، توے چھُ شارع اللہ تعالیٰ سُہ حُکُم نٲزِل کران۔ مثال کے طور پر اللہ تعالیٰ چھُ قرآن مبارکس منٛز فرماوان کہِ اتل ما اوحی الیک من الکتاب واقم الصلاۃ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یہ بڑی مشہور آیت ہے، سورہ عنکبوت چھِ 45 آیت۔ اللہ تعالیٰ چھُ فرماوان کہِ تُہۍ پٔرِو سا تَمہِ منٛز یہِ تۄہہِ کُن کِتاب گٔے نٲزِل وغیرہ۔ پتہٕ چھِ کَتھ گژھان نٮ۪مازِ مُتعلِق، واقم الصلاۃ، اور نٮ۪ماز کٔرِو سا تُہۍ قٲیِم۔ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ بے شک صلات یۄس زَن چھِ، اَمیُک اوبجیکٹِو چھُ، اَمیُک حکمت چھِ یہِ، اَمیُک مقصد چھُ یہِ کہِ یہِ چھُ اَسہِ کَمہِ نِش رُکاوان؟ فحش تہٕ مُنکر چیٖزو نِش چھُ اَسہِ یہِ پَتھ تھاوان۔ گوٚو، یُتُے یوت چھُنہٕ معاملہٕ کینٛہہ کہِ خۄدا صٲب چھُ اَسہِ ٹیسٹ کران کہِ یِم پَرنا نٮ۪ماز کِنہٕ نہ۔ معاملہٕ چھُ اَمہِ برونٛٹھ یِتھ کٔنۍ پَکان کہِ اَمہِ کہِ وجہ سۭتۍ چھُ یِمن یہِ فٲیدٕ کہِ یِم رُکن فحش اور بُرٕ کامہِ نِش۔ اور اَمیُک اکھ سِمپل مثال چھُ کہِ أسۍ چھِ وٕنکیٚس ییٚتھٮ۪ن، أسۍ چھِنہٕ گرِ موبایل وٕچھان کینٛہہ، أسۍ چھِنہٕ گرِ ٹی وی وٕچھان کینٛہہ، یا أسۍ چھِنہٕ، اللہ تعالیٰ بچٲیِن، کُنہِ جایہِ کُنہِ دُکانس وُکانس ژوٗرِ کینٛہہ۔ گوٚو، ان الصلاۃ تنہی عن الفحشاء والمنکر، ییٚمہِ ساتہٕ أسۍ اکھ نیک کٲم کرو، اللہ تعالیٰ چھُ فرماوان، ان الحسنات یذہبن السیئات، ییٚمہِ ساتہٕ أسۍ رٕژ کٲم کرو، تَمہِ سۭتۍ چھِ سیئات یِم زَن چھِ، بُرٲیی یۄس زَن چھِ، سۄ چھِ تَمہِ سۭتۍ دوٗر گژھان۔ کیازِ، اَتھ چھِ أسۍ وَنان کرٛاوڈِنٛگ آوُٹ، یعنی کہِ ییٚمہِ ساتہٕ أسۍ اکھ چیٖز کُنہِ جایہِ گُساوہون، سُہ چھُ پَنٕنۍ جاے کَڑان اور سُہ چھُ بیٚیِس چیٖزَس بے دخل کَران، تَتہِ نٮ۪بَر کَڑان۔ بہرحال، یہِ معاملہٕ چھُ گژھان۔ یِتھَے کٔنۍ یُس زَن أسۍ آز صیامَس منٛز چھِ، ہاں، أسۍ چھِ روزٕ تھاوان آز، الحمدللہ، تقریٖباً ووت رٮ۪تھ یُس زَن چھُ اختتامَس۔ تہٕ اللہ تعالیٰ چھُ فرماوان کہِ کُتِبَ عَلَیکُمُ الصِّیَامُ کَمَا کُتِبَ عَلَى الَّذِینَ مِن قَبْلِکُمْ لَعَلَّکُمْ تَتَّقُونَ، تاکہِ تۄہہِ کیٛاہ گژھِ؟ تاکہِ تۄہہِ گژھِ تقویٰ حٲصِل۔ گوٚو، محض چھَنہٕ کَتھ یہِ کینٛہہ کہِ اللہ تعالیٰ چھُ ٹیسٹ اَسہِ کَران کہِ یِم تھاوِ نا روزٕ اگرے بہٕ یِمَن حُکُم کَرٕ، بلکہِ یہِ حُکُم یُس زَن چھُ، اَتھ پٔتۍ کِنۍ چھُ اوبجیکٹِو بیٚیہِ تہِ کانٛہہ۔ سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ یِم روزدار روزن، ییٚمہِ ساتہٕ یِم فاقہٕ روزن دۄہَس، اور ییٚمہِ ساتہٕ یِم باقٕے یِم زَن حرام چیٖز چھِ روزن درمیان کَرٕنۍ، تِمو نِش دوٗر روزن، یِہٕنٛز طبیعت یۄس زَن چھِ، سۄ بَنہِ تقویٰ واجیٚنۍ طبیعت، سۄ بَنہِ پرہیزگار واجیٚنۍ طبیعت۔ بہرحال، غرض چھُ یہِ وَننُک کہِ ییٚتہِ حُکُم چھُ، تَتہِ چھُ حُکمَس پٔتۍ کِنۍ حِکمت تہِ۔ یِتھَے کٔنۍ چھُ سورہ أتھۍ پیسیجَس برونٛٹھ پَہَم، یُس زَن نہ، اَمہِ برونٛہہ سورہ بقرہَس منٛز آیت 183 منٛز چھُ روزَن ہُنٛد حُکُم۔ آیت 168 منٛز چھُ اللہ تعالیٰ فرماوان کہِ تۄہہِ پٮ۪ٹھ ہسا چھُ حُکُم، کُتِبَ علیکُمُ القِصاص، تۄہہِ پٮ۪ٹھ چھُ قصاص یِوان فرض کرنہٕ۔ قصاص مطلب گوٚو، اگر اکھ شخص بیٚیِس نفرس مارِ، یہِ نفر تہِ یی مارنہٕ، الا کہِ أمِس کرِ معاف ہُمۍ سٕنٛز فیملی یُس زن مارنہٕ آو، ٹھیٖک، یا یہِ دی دیت وغیرہ، اتھ چھِ الگ روٗلٕز پتہٕ۔ غرض چھُ یہِ وننہٕ کہِ قصاص یُس زن چھُ، یہِ آو کرنہٕ، یا اکھ کرِ أکِس أچھ، تیٚلہِ چھُ ہُمِس تہِ یہِ حق بنان کہِ قونوٗن کہِ ذٔریعہٕ یی ییٚمۍ سٕنٛز أچھ تہِ کڑنہٕ۔ اَتھٕ ژَٹہِ کانٛہہ کٲنٛسہِ، نۄقصان واتنایہِ کٲنٛسہِ، تٔمِس چھُ واپس نۄقصان واتناوُن۔ یہِ چھُ قصاصُک، یعنی ریٹیلیشن۔ یُس نۄقصان واتنایہِ أکِس، واپس تہِ ہیٚکہِ تیوٗتاہ نۄقصان بیٛاکھ نفر أمِس واتنٲیِتھ، قونوٗن کِس دٲیرَس منٛز روٗزِتھ، صحیح اَکہِ، یعنی ڈیوٗ پرٛاسٮ۪س گژھِ آسٕنۍ، یہِ گژھِ کورٹ تھرٛوٗ گژھُن، یہِ گژھِ نہٕ ہُش مُشَس منٛز گژھُن کینٛہہ۔ تہٕ یہِ چھُ قٲیدٕ اِسلامَس منٛز۔ الا کہِ معافی کرنہٕ یا سُہ رَٹہِ تٔمِس نِش کانٛہہ کمپنسیشن وغیرہ، تو وہ دوسری بات ہے۔ بیٚیِس آیتَس منٛز چھُ اللہ تعالیٰ فرمان، "وَلَکُمْ فِی الْقِصَاصِ حَیَاتٌ یا أُولِی الْأَلْبَابِ"۔ اے ایمان والیو، اے عقلہِ والیو، تُہنٛدِ خٲطرٕ ہسا چھُ قصاصس منٛز چھِ زندگی۔ قصاصس منٛز چھِ زندگی مطلب کیٛاہ گوٚو؟ اکھ شخص چھُ بیٚیِس شخصس ماران۔ قونوٗن چھُ یِوان بروئے کار اور یہِ چھُ گۄڈٕنِکِس شخصس سزا دِوان، یہِ تہِ چھُ یِوان مارنہٕ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ کَرِ نہٕ ترٛیٚیِم نفر وۄنۍ جُرت کینٛہہ بیٚیہِ کٲنٛسہِ مارنَس۔ یہِ بَنے اکھ ایگزامپل۔ گوٚو، ییٚمہِ ساتہٕ یہِ شخص، أمِس چھُ یِوان کیپٹل پنشمنٹ دِنہٕ، یہِ چھُ یِوان مارنہٕ، یہِ چھُ بَنان اکھ مِثال۔ اَمہِ سۭتۍ چھِ 100 نفر رُکان، تِم چھِنہٕ بیٚیِس شخصس ماران کینٛہہ، یِمن زَن یُتھُے ہیوٗ اِرادٕ آسہِ۔ گوٚو، اَمہِ سۭتۍ اکھ شخص مارنہٕ سۭتۍ بچے 99، may be 999، may be 9999، may be 9 لچھ نفر۔ کۭتیاہ نفر بچے؟ اس لیے چھُ اللہ تعالیٰ فرمان، "وَلَکُمْ فِی الْقِصَاصِ حَیَاتٌ یا أُولِی الْأَلْبَابِ"۔ تُہنٛدِ خٲطرٕ ہسا چھُ قصاصس منٛز کیٛاہ؟ زندگی۔ It gives life to society۔ ٹھیٖک چھُ، اکھ نفر چھُ مران، مگر سماج چھُ اَمہِ سۭتۍ بچان۔ غرض چھُنہٕ یہِ کینٛہہ ییٚتھٮ۪ن زیرِ بحث اننس کہِ قصاصُک نیچر کیٛاہ چھُ تہٕ اَمہِ سۭتۍ کیٛاہ مقصد چھُ یژھان اللہ تعالیٰ حٲصِل کرُن یا یہِ کیٛازِ چھُ شریعتس منٛز آمُت تھاونہٕ۔ غرض چھُ یہِ کہِ اللہ تعالیٰ ییٚتہِ قصاصُک حُکُم چھُ کران، تَتہِ چھُ قصاصس پٔتۍ کِنۍ یُس زن اوبجیکٹِو چھُ، مقصد چھُ، حکمت چھُ، اللہ تعالیٰ چھُ سُہ تہِ بیان کران۔ اَمہِ سۭتۍ توٚر یہِ فِکرِ کہِ حُکمٕے یوت چھُنہٕ ضروٗری آسان کینٛہہ، بلکہِ حُکمس پٔتۍ کِنۍ یۄس زن حکمت چھِ، سۄ تہِ چھِ ضروٗری۔ اور تَتھ حکمتس پٮ۪ٹھ گژھِ أکِس اِنسانس نظر روزٕنۍ۔ اَسہِ ییٚمہِ ساتہٕ وٕنۍ ووٚن کہِ نٮ۪مازِ مُتعلِق فرمو اللہ تعالیٰ ہن کہِ اَمہِ سۭتۍ رُکہِ اِنسان فحش کامیو نِش روزِ سُہ دوٗر اور بُرٕ کامیو نِش روزِ سُہ دوٗر۔ گوٚو، أکِس اِنسانَس چھُ احتساب کَرُن کہِ بہٕ چھُسا دوٗر روزان کِنہٕ نہٕ۔ سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ اَکھ بَنان اَکھ، یعنی کہِ یارڈ سٹِک کہِ تٔمۍ سٕنٛز نٮ۪ماز چھا درُست کِنہٕ نہٕ۔ یہِ تہِ چھُ اَکھ پیمان بَنان تٔمۍ سٕنٛدِ خٲطرٕ۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان، آز اللہ تعالیٰ چھُ شرابَس مُتعلِق فرماوان، زہرَس مُتعلِق فرماوان، یِم ہسا چھِ حرام۔ اور تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان، "لعلکم تفلحون"، اگر تُہۍ یِمو نِش پَتھ روٗزِو، تُہۍ ہسا کٔرِو کیٛاہ؟ فلاحی کٔرِو تُہۍ حٲصِل۔ اور تَمہِ پَتہٕ چھُ بیٚیِس آیتَس منٛز، آیت 91 منٛز، سورہ مائدہ کِس، اللہ تعالیٰ فرماوان کہِ شراب کہِ ذٔریعہٕ چھُ شیطان یَژھان سُہ دی تۄہہِ درمیان عداوت تُلِتھ، لڑٲے تُلِتھ، سُہ کَرِ فساد بپا، so on and so forth۔ اور سُہ رُکایہِ تۄہہِ نٮ۪مازِ نِش، ذِکرِ الٰہی نِش رُکایہِ سُہ۔ ٹھیٖک؟ گوٚو، ییٚتہِ شرابٕچ حُرمت آیہِ بیان کرنہٕ، یہِ ہسا چھُ حرام۔ ٹھیٖک؟ یہِ آو حرام قرار دِنہٕ، زہر آو حرام قرار دِنہٕ۔ تَتہِ آو یہِ تہِ وَننہٕ کہِ یہِ کیٛازِ چھُ حرام، اَتھ پٔتۍ کِنۍ اوبجیکٹِو کیٛاہ چھُ، اَتھ پٔتۍ کِنۍ حکمت کیٛاہ چھِ۔ ٹھیٖک؟ تہٕ یہِ چھُ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ شریعتَس منٛز مُختٔلِف احکام، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، سارنٕے احکامَن کم و بیش چھُ اللہ تعالیٰ یہِ تہِ بیان کران کہِ اَتھ پٔتۍ کِنۍ حکمت کیٛاہ چھُ، اوبجیکٹِو کیٛاہ چھُ۔ یِتھَے کٔنۍ چھِ أسۍ وضوٗ کران، سورہ مائدہس منٛز چھُ آیت 6 منٛز اللہ تعالیٰ اَمیُک حُکُم کران۔ یُتھُے لاسٹَس وۄنۍ واتان چھِ، یعنی وضوٗہُک حُکُم مُکمل ییٚمہِ ساتہٕ گژھان چھُ، تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان کہِ اللہ تعالیٰ سُنٛد اِرادٕ چھُنہٕ یہِ کینٛہہ کہِ سُہ کَرِ تۄہہِ تکلیٖف پٲدٕ، سُہ ترٛایہِ تۄہہِ حرجَس منٛز، مُشکِلَس منٛز۔ اللہ تعالیٰ سُنٛد اِرادٕ چھُ یہِ کہِ تاکہِ تُہۍ گٔژھِو پاک، اور اللہ تعالیٰ سٕنٛز نعمژٕ یِم زَن چھِ، تِم گژھن تۄہہِ پٮ۪ٹھ مُکمل۔ گوٚو، ییٚتہِ حُکُم آو کرنہٕ وضوٗ کرنُک، پَتہٕ آو یہِ تہِ وَننہٕ کہِ کیٛازِ آو یہِ حُکُم کرنہٕ، اَتھ پٔتۍ کِنۍ مقصد کیٛاہ چھُ، اوبجیکٹِو کیٛاہ چھُ، اَتھ پٔتۍ کِنۍ حکمت کیٛاہ چھُ۔ گوٚو، اَتہِ توٚر یہِ فِکرِ کہِ شریعت چھِ اَکہِ بُنیٲدی اصوٗلٕچ قٲیِل، سُہ گوٚو اوبجیکٹِوز گژھن کلیئر آسٕنۍ، اوبجیکٹِوَن پٮ۪ٹھ گژھِ نظر آسٕنۍ۔ تَوَے چھُ اللہ تعالیٰ بار بار ہر آیتَس، حُکمَس پَتہٕ برونٛہہ دۄہراوان یہِ چیٖز کہِ اَتھ پٔتۍ کِنۍ کیٛاہ مقصد چھُ، کیٛاہ حکمت چھِ تہٕ اَتھ پٔتۍ کِنۍ کیٛاہ اوبجیکٹِو چھُ۔ وۄنۍ یۄس زَن شرعی اسلامی چھُ، اسلامی شریعت یۄس زَن چھِ، تَتھ منٛز چھِ أسۍ وٕچھان، تَتھ منٛز چھِ اِنڈِوِجوَل یِم زَن احکام چھِ، یِہُنٛد اَسہِ تذکِر کوٚر، نٮ۪مازِ ہُنٛد، مان لیجیے، روزُک کَرو أسۍ تذکِر، حجُک، زکوٰتُک، پردُک کَرو أسۍ تذکِر، یا قصاصُک کوٚر اَسہِ تذکِر، یا باقٕے چیٖزَن ہُنٛد کَرو أسۍ تذکِر۔ ہر کُنہِ چیٖزَس چھُ پَنُن پَنُن اوبجیکٹِوز، حکمت چھِ۔ تَتہِ چھِ اوور آل تہِ شریعتَس، کۄلیکٹِولی ہٮ۪کو أسۍ ؤنِتھ کہِ اَتھ چھِ پَنٕنۍ پَتہٕ اوبجیکٹِوز۔ یعنی ہُم گٔے لۄکٕٹۍ لۄکٕٹۍ آبجیکٹِوز یِم زَن ظٲہِر چھِ گژھان یِمو احکامو منٛز، تہٕ بَجہِ سطحَس پٮ۪ٹھ وَنو پَتہٕ أسۍ کہِ بٔڑۍ کینٛہہ آبجیکٹِوز چھِ شریعتَس، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہَن شریعت نٲفذ کٔر، یَتھ وجہَس پٮ۪ٹھ اللہ تعالیٰ شریعت اسلامی چھُ قٲیِم کران۔ اَسہِ کوٚر کینٛژَن احادیث مبارکن ہُنٛد، آیت مبارکن ہُنٛد، راتھ کوٚر اَسہِ تذکر۔ أسۍ چھِ وٕچھان پیغمبر علیہ الصلوۃ والسلامو فرمو لُکن، "قولوا لا الہ الا اللہ تفلحوا"، تُہۍ پٔرِو سا لا الہ الا اللہ، تُہۍ کٔرِو سا دیٖن قبوٗل، تۄہہِ کیٛاہ میلہِ؟ گوٚو، اَتہِ آو نہٕ یُتُے یوت وَننہٕ کینٛہہ کہِ کلمہٕ پٔرِو، ٹھیٖک؟ اَتہِ آو کلمُک یُس زَن آبجیکٹِو چھُ، اَمیُک یُس زَن مقصد چھُ، اَتھ پٔتۍ کِنۍ یۄس زَن حکمت چھِ، سۄ تہِ آیہِ بیان کرنہٕ۔ قولوا لا الہ گوٚو شریعتٕچ یا دیٖن اسلامُک اکھ بُنیٲدی آبجیکٹِو، بُنیٲدی مقصد کیٛاہ چھُ؟ تاکہِ فلٲحی گژھِ حٲصِل أکِس قومس۔ اور أسۍ چھِ وٕچھان مُختٔلِف احادیثن منٛز پیغمبر علیہ الصلوۃ والسلامو فرمو پننٮ۪ن صحابہن یا باقٕے کٔرِکھ انفارم اتھ چیٖزس مُتعلق کہِ اکھ وقت ہسا واتہِ ییٚمہِ ساتہٕ اسلام برونٛہہ پکہِ، تُہۍ ہسا کٔرِو، اِن اے سینس، مطلب چھُ یہِ، عرب و عجمس پٮ۪ٹھ کٔرِو تُہۍ حکوٗمت۔ سٲری لُکھ یِم زَن چھِ، تِم آسَن تۄہہِ تابع آسَن، تِم یِم تُہۍ یَتھ خطس منٛز زانان چھِو۔ یعنی کہِ تُہُنٛد یُس زَن چھُ، یہِ بَنہِ تُہٕنٛدِ عروٗجُک وجہ، غرض چھُ مےٚ تہِ وَننُک۔ وۄنۍ اگر أسۍ وۄنۍ وَنو، مثال کے طور پر کہِ ہے، اَسہِ چھا تیٚلہِ اَمی خٲطرٕ اِسلامَس پٮ۪ٹھ عمل کَرٕنۍ؟ گوٚو، بُنیٲدی طور چھِ أسۍ اَکھ سۄ کنٹراڈکشن پٲدٕ کَران، یۄس زَن دیٖن تسلیٖم چھُنہٕ کَران کینٛہہ۔ مثال کے طور پر بہٕ وَنہٕ ہے، روزو سۭتۍ ہسا چھُ صحت روزان ٹھیٖک، ٹھیٖک؟ یہِ ہٮ۪کو نہٕ وۄنۍ چیلنج کٔرِتھ کینٛہہ۔ واریاہ لُکھ چھِ دَپان، ہے، تیٚلہِ چھِ اَمہِ موٗجوٗب اَسہِ روزدَر روزُن۔ اَمہِ موٗجوٗب تہِ چھِ تیٚلہِ روزدَر روزُن، تِکیٛازِ یِم چھِ مقاصد الشریعہ۔ ہے، تیٚلہِ چھِ اَمی موٗجوٗب اَسہِ مثال کے طور پر یہِ حُکُم پالُن، تِکیٛازِ أسۍ چھِ یَژھان یہِ آبجیکٹِو حٲصِل کَرُن۔ اگر شریعت سُہ وَنان چھُ، یہِ ہسا چھُ اَمیُک آبجیکٹِو، اَسہِ پَزِ سُہ کیٛاہ؟ اَسہِ پَزِ سُہ سیلِبریٹ کَرُن، اَسہِ پَزِ نہٕ تَتھ آبجیکشن کَرٕنۍ کینٛہہ۔ تہٕ یِتھَے کٔنۍ اَسہِ وٕچھ راتھ أکِس آیتِ مُبارکَس منٛز، اِن فیکٹ ژورَن جایَن چھِ آیتِ مُبارکہ، راتھ تہِ وَنیٛاو مےٚ کہِ اللہ تعالیٰ چھُ فرماوان کہِ پیغمبر علیہ الصلوۃ والسلامن ہٕنٛدیو مِشنو منٛز ہسا چھُ بُنیٲدی مِشن یہِ کہِ تِم بوزناونو تۄہہِ اللہ تعالیٰ سٕنٛدۍ آیات، تاکہِ تُہۍ ہیٚچھِو، تۄہہِ گژھِ تزکیہ پٲدٕ، تُہۍ ہیٚچھِو کِتابہِ ہُنٛد علم گژھِ تۄہہِ حٲصِل اور حکمت ہیٚچھِو تُہۍ۔ گوٚو، یِم کیٛاہ چھِ؟ یِم چھِ، سمجھو أسۍ کہِ یِم چھِ اوور آل شریعتٕکۍ مقاصد کیٛاہ چھِ۔ اَسہِ گژھِ کِتابہِ ہُنٛد علم حٲصِل، اَسہِ گژھِ تزکیہ اور أسۍ ہیٚچھو حکمت۔ تو یہ وہ چیزیں ہیں جو شریعت ہمیں بتاتی ہے کہ آپ نے کن چیزوں پہ فوکس کرنا ہے۔ بیٛاکھ اکھ حدیث مبارک وَنیٛاو مےٚ راتھ کہِ پیغمبر علیہ الصلوۃ والسلامو فرمو پننٮ۪ن ساتھین کہِ یہِ معاملہٕ یُس زن چھُ دیٖنُک، یُس زن یہِ سفر چھُ، یہِ واتہِ پننِس تکمیٖلس اور پتہٕ ہسا گژھِ یہِ کہِ حضرموت پٮ۪ٹھ یُس زن چھُ صنعاہس تام ہسا پکہِ شخص اکھ راکب اور تٔمِس آسہِ نہٕ کُنہِ تہِ چیٖزُک خوف، یعنی امُن گژھِ۔ گوٚو، اَتہِ توٚر یہِ فِکرِ کہِ شریعتُک مقصد کیٛاہ چھُ؟ امُن پٲدٕ کرُن۔ شریعتُک مقصد کیٛاہ چھُ؟ امُن پٲدٕ کرُن۔ اور تۄہہِ چھو پَے کہِ یہِ چھُ واریاہ ضروٗری، تِکیٛازِ کُنہِ ساتہٕ کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ شریعت کِس ناوَس پٮ۪ٹھ انتشار کران، حالانکہِ اگر اَسہِ نظر روزِ کہِ شریعتُک مقصد کیٛاہ چھُ؟ امُن پٲدٕ کرُن۔ اور اَوَے چھُ ییٚمہِ ساتہٕ انشاءاللہ برونٛٹھ کُن تہِ ما گژھِ اَتھ چیٖزَس مُتعلق کَتھ، اَوَے چھِ أسۍ وٕچھان کہِ پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ صلح حدیبیہ کوٚر، ٹھیٖک، کٲفرَن سۭتۍ ییٚمہِ ساتہٕ صلح کوٚرُکھ، تَتھ صلحَس منٛز یِم زَن شرائط ٲسۍ، تَتھ منٛز اوس ظٲہری طور کٲفرَن فٲیدٕ، مُسلمان ٲسۍ لوَر پوزِشن تسلیٖم کٔرِتھ۔ تِکیٛازِ کوٚر تِمو؟ تِکیٛازِ شریعت چھِ اَسہِ دَپان، اَمنَس کُن پٔکِو سا تُہۍ۔ اکثر چھِ أسۍ گژھان حٲران، دَپان، ہے، یوٗت کیٛاہ گوٚو تَمہِ ساتہٕ کہِ، یا صحابہ یِم زَن تَمہِ ساتہٕ ٲسۍ، واریاہ لُکو کوٚر اوبجیکشن اَتھ چیٖزَس پٮ۪ٹھ کہِ یہِ کیٛازِ کوٚر اَسہِ تسلیٖم یِم چیٖز، ہاں؟ مگر تَتھ چھُ اوبویسلی، چوٗنٛکہِ شریعتُک مقصد کیٛاہ چھُ؟ فلٲحی گٔژھ گژھٕنۍ، شریعتُک مقصد چھُ امن و امان گوٚژھ آسُن، شریعتُک مقصد چھُ کہِ پانہٕ ؤنۍ گوٚژھ تال میل آسُن، کاپریشن گٔژھ گژھٕنۍ۔ اس لیے پیغمبر علیہ الصلوۃ والسلامو نیوٗ سُہ سٹیپ بلا جھجک۔ تَتھ منٛز کوٚر نہٕ تِمو کُنہِ، چھُنہ اضطراب آسان کُنہِ حیثیتُک یا وۄنۍ کَرو مشورٕ اَتھ پٮ۪ٹھ یا باقٕے چیٖز کَرو۔ He went for it. تِکیٛازِ سُہ اوس مقاصد الشریعہ مُطابق سُہ فٲصلہٕ۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان، پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ جنگِ بدرس منٛز غالباً ییٚمہِ ساتہٕ تِم قیدی چھِ بَنان غٲر مُسلِم، تہٕ تَمہِ پَتہٕ چھِ تِمَن یِوان وَننہٕ کہِ تُہۍ پَرنٲیہُکھ سا مُسلمان شُرۍ، پَرنٲیہُکھ سا تُہۍ۔ گوٚو، یہِ تہِ چھُ اَسہِ باسان اَکھ عجیٖب معاملہٕ اَکھ، چوٗنٛکہِ شریعت چھِ وَنان کہِ یُس زَن سوسایٹی چھِ، سۄ گژھِ آسٕنۍ پٔرمٕژ لیٚچھمٕژ۔ شریعت چھِ اَسہِ وَنان، دیٖن اِسلام چھُ اَسہِ ہیٚچھناوان کہِ یۄس زَن سوسایٹی چھِ، سۄ گژھِ آسٕنۍ کیٛاہ؟ تعلیٖم یافتہٕ گژھِ آسٕنۍ۔ تِم گژھن زانُن آسُن، کِتابت، پَرُن لیکھُن، تِمن گژھن یِم اوصاف آسٕنۍ۔ یہِ چھُ قرآن تہِ تقاضہٕ کران، احادیثن منٛز تہِ چھُ اَمہِ چیٖزُک تقاضہٕ آمُت کرنہٕ۔ اور یہِ چھُ پَتہٕ وٕچھان تہِ أسۍ کہِ تاریٖخ کیٛاہ چھِ ثٲبِت کران کہِ تَتھ سوسایٹی سۭتۍ کیٛاہ گوٚو۔ اس لیے ظٲہِر کَتھ ٲس کہِ پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تہِ تِمن اپرچُنِٹی میلہِ ہے کہِ یُتھ ہیوٗ چیٖز ہٮ۪کو أسۍ کٔرِتھ، تِم ترٛاوہن نہٕ سۄ اپرچُنِٹی کینٛہہ۔ اس لیے ووٚن تِمو تِمن قیدین کہِ تُہۍ اگر یژھان چھِو آزاد گژھُن، تُہۍ کٔرِو کٲم، سٲنۍ بچہِ پرنٲیہُکھ تُہۍ، ییٖتیٛاہ بچہِ پرنٲیہُکھ تُہۍ، مان لیجیے پٔر پٔرسن ہیٚچھنٲیہُکھ تُہۍ 10 بچہِ لیکھُن، پرُن، تو آپ کو چھوڑ دیں گے، وہ آپ کی طرف سے کمپنسیشن تسلیم ہوگی اور آپ کو چھوڑ دیں گے بعد میں۔ غرض چھُ مےٚ یہِ وَننُک کہِ یِم سٹیپٕس کیٛازِ ٲسۍ یِوان نِنہٕ، چاہے صلح حدیبیہ چھُ، یہِ کٲفِر پرناوٕنۍ مُسلمان بچن، یِم سٹیپٕس کیٛازِ ٲسۍ یِوان نِنہٕ؟ تِکیٛازِ یِم ٲسۍ اکارڈنگ ٹُو مقاصد الشریعہ، یِم شریعتٕکۍ مقاصد ٲسۍ، تَمہِ مُطابق ٲسۍ یِم سٹیپٕس۔ اور اس لیے پیغمبر علیہ الصلوۃ والسلام کٔر یِم انسٹیٹیوشن وضع۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ اسلامی تاریخ پران چھِ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ مُسلمانن ہٕنٛز یۄس زن انٹلیکچُول ہسٹری چھِ، تَتھ منٛز چھِ أسۍ وٕچھان کہِ گۄڈٕنِکۍ پٮ۪ٹھَے چھُ روٗدمُت یہِ رُجحان مُسلمانن درمیان۔ مگر بالخصوٗص ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، 468 ہجری منٛز چھُ اکھ سکالر گُزران، الجوینی چھُ أمِس ناو، تہٕ یہِ چھُ، مٲنِو تُہۍ، بُنیاد ترٛاوان اَمہِ ڈسپلنٕچ، مقاصد الشریعہ۔ شریعتٕکۍ مقاصد کیٛاہ چھِ، أمۍ لوٚگ ڈائریکٹلی ؤنۍ تِم چیٖز۔ اچھا، ہم نے یہاں پہ دیکھا کہ شریعتس منٛز چھِ مختلف احکام اور ہر حکمس چھُ پنُن مقصد آمُت بیان کرنہٕ یا مقاصد آمٕتۍ بیان کرنہٕ، ٹھیٖک؟ یِم چھِ وۄنۍ الگ الگ بِکھرٲیِتھ، کُنہِ جایہِ چھُ حدیثس منٛز الگ، کُنہِ جایہِ چھُ أکِس سوٗرس منٛز، کُنہِ جایہِ چھُ بیٚیِس سوٗرس منٛز، یِم چھِ بِکھرٲیِتھ وۄنۍ مختلف جاین۔ ٹھیٖک، یِمو سمیٹ یِم اور یِمو بنوو نوٚو اکھ ڈسپلن، یتھ أسۍ ونان چھِ مقاصد الشریعہ۔ ٹھیٖک، تمہِ پتہٕ چھِ امام غزالی علیہ رحمہ، تِم تہِ چھِ اتھ پٮ۪ٹھ یعنی کہِ کتھ کران، یۄس زن وٕنکیٚس أسۍ زانان چھِ مقاصد الشریعتس منٛز یِم زن بُنیٲدی اقسام چھِ، ہاں، تِم چھِ بیسِکلی غالباً امام غزالی علیہ رحمہ تِہنٛدی طرفہٕ آمٕتۍ تمہِ ساتہٕ بیان کرنہٕ پننہِ کتابہِ منٛز۔ المصطفیٰ کِنہٕ کیٛاہ چھُ تَتھ کِتابہِ ناو، اَمی نوعیتُک ناو چھُ۔ تَمہِ پَتہٕ چھُ یِوان العز ابن عبدالسلام، ہاں، سُہ چھُ اَکھ سکالر آسان، سُہ چھُ اَتھ پٮ۪ٹھ کٲم کَران۔ قرافی چھُ اَکھ، القرافی، سُہ چھُ اَکھ سکالر آسان، سُہ چھُ اَتھ پٮ۪ٹھ کٲم کَران۔ الشاطبی چھُ، سُہ چھُ بَڑٕ مشہوٗر اَتھ معاملَس منٛز، تٔمۍ سٕنٛز کِتاب تہِ چھِ مارکیٹَس منٛز غالباً ایویلیبل۔ سُہ چھُ اَتھ معاملَس پٮ۪ٹھ کٲم کَران، مقاصد الشریعہٕچ چھُس بہٕ کَتھ کَران۔ شاہ ولی اللہ محدث دہلوی، تِمو تہِ چھُ اَتھ مُتعلِق کَتھ کٔرمٕژ۔ یِتھَے کٔنۍ چھِ ابن عاشور جدیٖد دورَس منٛز 1973 منٛز چھِ یِم گُزریمٕتۍ۔ تہٕ یِتھَے کٔنۍ چھِ بیٚیہِ تہِ کینٛہہ سکالر، اور وٕنکیٚس تہِ سکالر یعنی کہِ اَتھ پٮ۪ٹھ کٲم کَران۔ جاسر عودہ سٕنٛز چھِ اَکھ بَڑٕ مشہوٗر کِتاب مقاصد الشریعہ، یۄس انٹرنیشنل انسٹیٹیوٹ آف اسلامک تھاٹن چھِ پبلش کٔرمٕژ، اور بیٚیہِ تہِ چھِ واریاہ سکالر یِم زَن اَتھ پٮ۪ٹھ کٲم چھِ کَران۔ اور ذٲتی طور اوس مےٚ یہِ باسان، ییٚمہِ ساتہٕ گۄڈٕنِکۍ پٮ۪ٹھ مےٚ تھوڑا بہت اَتھ کُن انٹروڈکشن میلے، مےٚ باسیو کہِ مقاصد الشریعہ چھُ شریعت منٛز one of the most important disciplines۔ ییٚمِس اسلام آسہِ ہیٚچھُن، تٔمِس پَزِ کَرٕنۍ کٲم، تٔمِس پَزِ تُلٕنۍ کانٛہہ کِتاب مقاصد الشریعہس پٮ۪ٹھ۔ کیٛازِ یوٗتاہ ڈائریکٹلی سُہ اَتہِ ہیٚچھِ اسلام، تیوٗتاہ ہیٚکہِ نہٕ سُہ باقین جاین اسلام ہیٚچھِتھ کینٛہہ۔ تِکیٛازِ ییٚمہِ ساتہٕ تُہۍ شریعتٕکۍ مقصدٕے گۄڈٕنیتھٕے سمجھوٕ، ٹھیٖک گوٚو، تۄہہِ گٔیوٕ کلیرٹی پٲدٕ کہِ وۄنۍ کیٛاہ چھِ شریعت، کیٛاہ چھِ أسۍ وَنان۔ پَتہٕ ییٚمہِ ساتہٕ تُہۍ احکام پٔرِو، تۄہہِ تَرِ فِکرِ کہِ یہِ حُکُم کیٛازِ چھُ، یہِ حُکُم کیٛازِ چھُ، یَتھ پٔتۍ کِنۍ کیٛاہ وجہ چھُ، یہِ کِتھ کٔنۍ چھُ جسٹِفاے پنٛنِس پانَس کَران، یُس زَن مقاصد الشریعہٕکۍ یِم زَن معاملات چھِ تَمہِ مُطابِق، یا یُس زَن سُہ سٹرکچر چھُ تَمہِ مُطابِق۔ بہٕ اوسُس سۭتۍ اَتھ پٮ۪ٹھ تھوڑا بہت کوٗشِش کَران سَمجھنَس، تہٕ اَکھ کِتاب چھِ مقاصد الشریعہ، اے سِوِلایزیشنل پرسپیکٹِو، یہِ چھِ، ییٚتہِ چھِ انٹرنیشنل انسٹیٹیوٹ آف اسلامک تھاٹنٕے یعنی کہِ پبلش کٔرمٕژ۔ مازن ہاشم چھُ أمِس ناو، أمِس سکالرس۔ بہرحال، یہِ چھُ بُنیٲدی طور اکھ کوٹ دِوان شاہ ولی اللہ محدث دہلوی سُنٛد۔ مےٚ میلیو نہٕ تیوٗت ٹایم کینٛہہ، بہٕ کرٕ ہا ڈائریکٹلی حجت اللہ البالغہ، یۄس زن تِہنٛز کِتاب چھِ، تَمہِ پتہٕ کرٕ ہا، یعنی ڈائریکٹلی وٕچھِ ہا بہٕ یہِ۔ تیوٗت اوس نہٕ مےٚ ٹایم کینٛہہ، اس لیے کوٚر مےٚ أمۍ سُنٛدُے چھُس بہٕ اس لیے کوٹ کران۔ أمۍ چھُ یہِ پننہِ کِتابہِ منٛز لیوٚکھمُت۔ سُہ چھُ لیکھان، مےٚ ووٚن تۄہہِ کہِ ذٲتی طور گوٚو مےٚ پننہِ جایہِ یہِ تجرُبہٕ زندگی منٛز، شاید آسہِ مےٚ اَمہِ برونٛٹھ اَتھ پٮ۪ٹھ کَتھ تہِ کٔرمٕژ کہِ ساروی کھۄتہٕ اِمپاٹنٹ چیٖز اگر تُہۍ پٔرِو، سُہ پٔرِو تُہۍ مقاصد الشریعہ۔ تِکیٛازِ ییٖژاہ کلیرٹی تۄہہِ تَتھٮ۪ن میلہِ، پَتہٕ تَرن تۄہہِ سٲری چیٖز فِکرِ، پردٕ کیٛازِ چھُ، یہِ حُکُم کیٛازِ چھُ، حُکُم کیٛازِ چھُ، تۄہہِ تَرن سٲری چیٖز فِکرِ۔ تۄہہِ یی ٹاکار اَتھِ، اَہن سا، ایکچُولی چھُ ہُتھ سۭتۍ یہِ ٹیلی گژھان، اس لیے چھُ یہِ ضروٗری۔ اور بیٚیہِ گژھِ تۄہہِ جسٹِفاے دیٖن، دیٖن کیٛازِ چھُ اِمپاٹنٹ، سُہ چیٖز تہِ تَرِ، گژھِ کلیرٹی تہِ گژھِ پٲدٕ۔ یہِ چھُ وَنان کہِ أمۍ ہسا فرموو شاہ ولی اللہ محدث دہلویَن کہِ the most essential branch of Islamic knowledge، ساروی کھۄتہٕ اہم یُس زَن، یعنی کہِ اسلٲمی علمُک یُس زَن شاخ چھُ، اکھ شعبہٕ چھُ، سُہ ہسا چھُ مےٚ باسان کہِ یہِ سمجھُن کہِ حُکمن پٔتۍ کِنۍ کیٛاہ حکمت چھِ، کیٛاہ اوبجیکٹِوز چھِ، کیٛاہ وِزڈم چھِ۔ مقاصد الشریعہ اگر تۄہہِ ترن فِکرِ یا مقاصد الاحکام اگر تۄہہِ فِکرِ ترن، سُہ ہسا باسہِ مےٚ ساروی کھۄتہٕ important branch of knowledge in religion اور شریعہ، ہاں۔ تہٕ اَمہِ سۭتۍ چھُ یہِ تران فِکرِ کہِ یہِ چیٖز یُس زَن چھُ، یہِ چھُ واریاہ ضروٗری۔ اور انٹرسٹنگ چیٖز چھُ یہِ کہِ we don't discuss it۔ اگر أسۍ ییٚتھٮ۪ن مان لیجیے اکھ لِٹل سروے کرو، ییٚتھٮ۪ن پیٹھۍ پیٹھی سروے کرو، اَسہِ منٛز کٔژ ساتھی چھِ یِمو زَن مقاصد الشریعہس پٮ۪ٹھ درس چھُ بوٗزمُت یا یِمو زَن مقاصد الشریعہس پٮ۪ٹھ جمعہ چھُ بوٗزمُت، واز چھُ بوٗزمُت؟ واریاہ کم آسن، مے بی انٹرنیٹس پٮ۪ٹھ ما آسہِ بوٗزمُت کُنہِ جایہِ، تہٕ جنرلی چھِنہٕ أسۍ اَتھ مُتعلِق کَتھ بوزان کینٛہہ۔ کیٛازِ چھِنہٕ أسۍ کَتھ بوزان؟ حالانکہِ یہِ چھُ یوٗتاہ اِمپاٹنٹ اکھ کمپوننٹ، یہِ چھُ تھرٛوٗ اینڈ تھرٛوٗ، ییٚمہِ ساتہٕ تُہۍ from the beginning to end، اچھا، ییٚمہِ ساتہٕ تُہۍ مقاصد الشریعہ پٔرِو، پَتہٕ یِیِو تۄہہِ ہر آیتَس منٛز مقاصد الشریعہ اَتھِ۔ ہر آیت وَنہِ تۄہہِ ضروٗری کُنہِ نَتہٕ کُنہِ چیٖزَس مُتعلِق، یِم زَن مقاصد الشریعہ بُنیٲدی مادٕ چھِ یِوان۔ تہٕ اس لیے یہِ چیٖز سَمجھُن یُس زَن چھُ، سُہ چھُ ضروٗری۔ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ مقاصد الشریعہ یِم زَن چھِ، اَتھ منٛز چھِ سکالر کران، وَنان کہِ اِسلٲمی شریعت یۄس زَن چھِ، تَمِکۍ چھِ یِم یِم اوبجیکٹِوز، یِم یِم مقاصد، ییٚمہِ خٲطرٕ اِسلٲمی شریعت چھِ، یعنی کہِ کوٗشِش کران، یِم زَن اوبجیکٹِوز چھِ، ییٚمہِ خٲطرٕ یہِ سعی کران چھِ، یِم زَن اَمِکۍ اہداف چھِ، ییٚمہِ خٲطرٕ پیغمبر علیہ الصلوۃ والسلامو سعی کٔر۔ تہٕ مےٚ کوٚر عرض کہِ امام غزالیَس پٮ۪ٹھ چھُ یہِ ٹریڈِشن گوٚمُت، پانٛژھ چیٖز چھِ تِمو یعنی کہِ بیان کٔرمٕتۍ، غالباً چھِ تِموٕے یِم بیان کٔرمٕتۍ اور تَنہٕ پٮ۪ٹھ چھُ یہِ چلان۔ واریاہَن کِتابَن منٛز وٕچھِو تُہۍ یِمَن پانٛژَن چیٖزَن ہُنٛد تذکر۔ تِم چھِ وَنان کہِ گۄڈٕنیُک ہسا گوٚو، اِسلام چھُ یَژھان حفاظت گٔژھ گژھٕنۍ، زُوٕچ حفاظت گژھٕنۍ۔ ٹھیٖک، پرٛزرویشن آف سول، ہاں، زُوٕچ حفاظت ہسا گٔژھ گژھٕنۍ۔ یِتھَے کٔنۍ چھُ اِسلام چھُ یَژھان حفاظت گٔژھ گژھٕنۍ، دولتٕچ حفاظت گٔژھ گژھٕنۍ۔ اگر کٲنٛسہِ دولت چھِ، اَتھ گوٚژھ نہٕ بیٛاکھ ڈاکہٕ ترٛاوُن کینٛہہ، اَتھ پٮ۪ٹھ گوٚژھ نہٕ بیٛاکھ یعنی کہِ پَنُن قبضہٕ جماوُن کینٛہہ۔ یعنی شریعت گوٚژھ تیُتھ اَکھ سسٹم قٲیِم کَرٕنۍ، یَتھ منٛز اِنسان سٕنٛدِ زُوٕچ حفاظت یقیٖنی بَنہِ۔ یہِ گوٚژھ تیُتھ اَکھ سسٹم قٲیِم کَرُن، چاہے تَتھ اِنصافُک سسٹم ؤنِو تُہۍ، پُلیٖسُک سسٹم ؤنِو تُہۍ، بیٚیہِ کانٛہہ ناو دِیِو تُہۍ تَتھ، کہِ دولت ییٚمہِ ساتہٕ اِنسان، یۄس زَن اِنسان سٕنٛز پراپرٹی آسہِ، سۄ گٔژھ نہٕ مُتٲثِر گژھٕنۍ کینٛہہ۔ اَکھ گوٚژھ نہٕ بیٚیہِ سٕنٛز پراپرٹی ہڑپ کَرُن کینٛہہ۔ کَم یا زیادٕ آسہِ پراپرٹی، that doesn't matter. مسلہٕ چھُ ہڑپ گوٚژھ نہٕ گژھُن کینٛہہ۔ اور اگر تُہۍ وۄنۍ وٕچھِو بیک گراوُنٛڈَس منٛز اگر تُہۍ گٔژھِو، یِتھ کٔنۍ چھُ باسان، ہے، تیٚلہِ چھا یِہوٚے دولت یعنی کہِ پرٛموٹ کرنہٕ خٲطرٕ شریعت آمٕژ۔ مگر اگر تُہۍ وٕچھِو، پیغمبر علیہ الصلوۃ والسلامو فرمو کہِ نفر کرِ سفر حضرموت پٮ۪ٹھ صنعاء تام اور تٔمِس آسہِ نہٕ کُنہِ تہِ چیٖزُک خوف۔ What does that mean? یعنی کہِ اگر تٔمِس نِش پراپرٹی چھِ، تٔمِس نِش سُہ چھُ تجارت خٲطرٕ درٛامُت یا تٔمِس پٔرسنل بِلانٛگِنٛگٕس چھِ، تٔمِس باسہِ نہٕ خطرٕ کینٛہہ کہِ کانٛہہ نی مےٚ یہِ، مےٚ ترٛایہِ کانٛہہ، یعنی ڈکیتی کرِ کانٛہہ۔ گوٚو، تِم کیٛاہ ٲسۍ تَمہِ ساتہٕ فرماوان کہِ اَمُن آسہِ اَمہِ نوعیتُک کہِ اِنسان سٕنٛز پراپرٹی یۄس زَن چھِ، سۄ روزِ محفوٗظ، تَتھ آسہِ نہٕ خطرٕ کٲنٛسہِ ہِنٛدِ طرفہٕ کینٛہہ۔ یِتھَے کٔنۍ چھِ وَنان کہِ دٮ۪ماغ یا اِنٹَلیکٹ یُس زَن چھُ، تَمِچ حفاظت گژھِ گژھٕنۍ۔ اِنسٲنی ذہن یُس زَن چھُ، اَمِچ حفاظت گژھِ گژھٕنۍ۔ یِتھَے کٔنۍ چھِ بیٛاکھ تہِ وَنان، یۄس زَن جنریشن چھِ، آف سپرِنٛگٕس یِم زَن چھِ، یُس زَن نٔو پود یۄس زَن چھِ، یہِ گژھِ محفوٗظ روزٕنۍ۔ یعنی کہِ ذُریت گژھِ، اِنسٲنی ذُریت گژھِ روزٕنۍ برونٛٹھ کُن پَکان۔ اَتھ گوٚژھ نہٕ تیُتھ کانٛہہ معاملہٕ گژھُن کہِ یہِ گژھِ بنٛد یا اَتھ گژھن مسٲیِل پٲدٕ۔ اور وٕنکیٚس باسہِ اَسہِ، ہے، اَتھ کیٛاہ گژھِ، یہِ چھُنہٕ تیُتھ مسلہٕ کینٛہہ، مگر ہوتا ہے۔ اگر تُہۍ جاپان گٔژھِو، مے بی باقٕے کنٹرین منٛز گٔژھِو، ییٚتہِ زَن لُکھ چھِنہٕ مانان خانٛدرٕے کَرُن، دَپان، ہے، یہِ گٔے خۄشکٮ۪تھ، ہاں۔ کیٛازِ واریاہ مسٲیِل گٔے یَتھ منٛز زَن میریٖڈ لایف بَنے ڈِفکَلٹ۔ یِم پٔتِم 100، 150 ؤری، ہاں، میریٖڈ لایف بَنے ڈِفکَلٹ۔ اس لیے چھِ لُکھ دَپان، ہے، بہتر چھُ میریجی نہ کَرُن، خانٛدرٕ بغٲرٕے زندگی گُزارٕنۍ۔ تو اس کا ایک نتیجہ یہ نکلتا ہے کہ اوبویسلی بچے پیدا نہیں ہوتے۔ جب بچے پیدا نہیں ہوں گے تو جاپانَس منٛز چھِ مثال اولڈ ایج لُکھ واریاہ زیادٕ۔ یِتھ کٔنۍ ییٚتہِ چھِ أسۍ لۄکٕٹۍ وٕچھان زیادٕ، تَتہِ چھِ بٕڑٕ زیادٕ۔ اور یہِ تہِ چھُ مسلہٕ بَنان سوسایٹی خٲطرٕ پَتہٕ، کیٛازِ تِہُنٛد کیر کَرُن، ہُتہِ چھِ تِم مَران تہِ کَمٕے پَہَم، تِمَن چھِ 60 ؤری پَتھ پَتھٕے مٲنِو تُہۍ مَرنُک ٹایم آسان، ہاں۔ تو یہ مسئلہ بن جاتا ہے۔ اس لیے یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ مادٕ یِم اَتھ منٛز اِنکٕلوٗڈ چھُ کَران، سُہ گوٚو آنر، عزت اِنسان سٕنٛز۔ یِم پانٛژھ چیٖز ہسا گژھِ محفوٗظ روزٕنۍ، یِم چھِ شریعتٕکۍ مقصد۔ وۄنۍ وٕچھِو تُہۍ، یِم أسۍ بیشتر چیٖز أسۍ مُسلمان کران چھِ، مان لیجیے، وۄنۍ نِمو أسۍ اَکھ لۄکٕٹ مِثال نِمو أسۍ کہِ یِتھ کٔنۍ زَن أسۍ یہِ مٮ۪مبر چھِ استعمال کران أکِس اکھ خلاف، ییٚلہِ نہٕ کِہیٖنۍ تہٕ آنر چھُ وُڈان، چھا؟ بیٚیِس پارٹی ہُنٛد آنر چھُنہ ختم گژھان، عزت چھِ ختم گژھان۔ اگر وۄنۍ أمِس شخصس پتہ آسہِ کہِ شریعتُک مقصد چھُ آنر پرٛزٔرٕو کرُن، بیٚیہِ سٕنٛز عزتٕچ حفاظت کرٕنۍ، یہِ ہسا شریعت کیو بُنیٲدی، ییٚمہِ خٲطرٕ چھِ پوٗرٕ شریعت آمٕژ، تَمہِ خٲطرٕ چھُنہٕ اکھ حُکُم آمُت کینٛہہ، بلکہِ پوٗرٕ شریعتٕے چھِ۔ تَتھ چھِ یِم زٕ ژور پانٛژھ یا what ever یِم احکام یعنی کہِ مقاصد، تہٕ ظٲہِر کَتھ چھِ کہِ تیٚلہِ گژھِ نہٕ یہِ معاملہٕ کینٛہہ۔ اکھ بوٚڑ وجہ چھُ کہِ أسۍ کیٛازِ چھِ مُختٔلِف انتشارن منٛز اِنوالو گژھان جدیٖد دورس منٛز، تِکیٛازِ اَسہِ چھِنہٕ مقاصد الشریعہس پٮ۪ٹھ نظر کینٛہہ۔ شریعت کیٛاہ چھِ یژھان، اَسہِ چھِ اس لیے چھِ، اچھا، تُہۍ مان لیجیے، اَسہِ وٕچھ کانٛہہ نفر، وٕچھ اَسہِ، مان لیجیے، 2 منٹ کے لیے گۄناہ کران کانٛہہ، لۄکُٹ بوٚڑ وٕچھ اَسہِ گۄناہ کران، اَسہِ دَبوو یہِ، اَسہِ کٔر أمۍ سٕنٛز بے عزتی یا اَسہِ دِتۍ أمِس تِتھ کٔنۍ لویُس یا زخمی کوٚر یا what ever. گوٚو، أسۍ کیٛازِ کَرو یہِ؟ تِکیٛازِ اَسہِ آسہِ نہٕ پَیی شریعتُک مقصد کیٛاہ چھُ۔ شریعتُک مقصد چھُ عزت بحال تھاوٕنۍ، شریعتُک مقصد چھُ کہِ بیٚیہِ سُنٛد جسم گژھِ نہٕ تِتھ کٔنۍ تہِ مُتٲثر گژھُن، یُس زَن صحیح آسہِ نہٕ کینٛہہ، یُس زَن تٔمۍ سٕنٛدِس جسمَس جانَس واتہِ خطرٕ۔ تو یہ اس لیے ہوتا ہے۔ تہٕ اَتھ چیٖزَس چھِ وۄنۍ جدیٖد دورَس منٛز یِم زَن سکالر چھِ، تِم چھِ مُختٔلِف چیٖز اَتھ منٛز ایڈ کَران، ہیوٗمَن رایٹٕس چھِ کَران، اٮ۪نوِرانمٮ۪نٛٹ چھِ اَتھ منٛز اِنکٕلوٗڈ کَران۔ تہٕ ہیوٗمَن رایٹسَن منٛز چھِ پَتہٕ یِم واریاہ چیٖز اِنکٕلوٗڈ کَران، یعنی کہِ مثال کے طور پر فرٛیٖڈم آف پرٛٮ۪س کَرن تِم اِنکٕلوٗڈ، یا یِم زَن ڈیموکریسی منٛز رایٹس اِنسان سٕنٛدۍ آسان چھِ، تِم کَرن اَتھ منٛز تِم اِنکلوٗڈ وغیرہ وغیرہ۔ بہرحال، that is separate subject۔ تہٕ غرض چھُ یہِ وَننُک کہِ شریعتَس چھِ پَنٕنۍ مقاصد، شریعتَس چھِ پَنٕنۍ اوبجیکٹِوز، اور اَسہِ پَزِ اِسلامَس وٕچھنُے in terms of its objectives۔ Apart from کہِ أسۍ یِم احکام وٕچھو اَکہِ اَکہِ، سُہ چھُ پننہِ جایہِ صحیح، اَسہِ پَزِ وٕچھُن، مگر اوور آل یِم زَن مقاصد چھِ شریعتٕکۍ، تِم گژھن ہمیشہِ ملحوظ نظر یعنی روزٕنۍ۔ بلکہِ یِم وٕچھو بیسِکلی مسلہٕ کیٛاہ چھُ۔ شریعتُک مقصد وٕچھو أسۍ، اَکھ چھُ کہِ زُو گژھِ پرٛزٔرٕو روزُن، ٹھیٖک؟ شریعتُک مقصد چھُ زُو گژھِ پرٛزٔرٕو روزُن۔ وۄنۍ چھُنہٕ أکِس نفرَس کِہیٖنۍ، أکِس نفرَس چھُنہٕ کِہیٖنۍ، تٔمِس چھُ لٲزمَن تیٚلہِ، مان لیجیے، حرام چیٖز کھیوٚن، تیٚلہِ ہیٚکہِ سُہ زِندٕ روٗزِتھ۔ ٹھیٖک؟ گوٚو شریعت چھِ تٔمِس اِجازت دِوان۔ کیٛازِ چھَس اِجازت دِوان؟ تِکیٛازِ أمۍ سُنٛد مقصد چھُ کہِ زُو گژھِ نہٕ ضایع گژھُن کینٛہہ۔ أمۍ سُنٛد بُنیٲدی مقصد کیٛاہ چھُس؟ اس لیے چھُ یہِ پننِسٕے حُکمَس منٛز ترمیٖم کران۔ یہِ چھُ ایکچُوَل اَتھ منٛز اَکھ واریاہ اَہَم پویِنٛٹ۔ اس لیے کیٛاہ شریعت؟ شریعت چھِ پننِس پانَس بدلاوان۔ گوٚو شریعت ہیٚکہِ بدلِتھ، مقصد ہیٚکہِ نہٕ بدلِتھ کینٛہہ۔ That is the point۔ شریعت چھِ اَسہِ وَنان کہِ ٹھیٖک، تُہۍ پٔرِو سا نٮ۪ماز پانٛژھ وقت، ٹھیٖک؟ گوٚو اگر وۄنۍ حالات تِتھۍ گژھن، گوٚو أسۍ ہٮ۪کو نٮ۪ماز جمع کٔرِتھ، یا یِتھ کٔنۍ صلاۃ الخوف چھُ، اَتھ منٛز ہٮ۪کو ایڈجسٹمنٹ کٔرِتھ۔ یا اگر بٮ۪مار چھُ، تٔمِس چھُ، مان لیجیے، شٔنگتھٕے پَرِ سُہ۔ کیٛازِ؟ گوٚو حُکُم بدلیو، حُکُم روٗد نہٕ سیم کینٛہہ۔ مگر چوٗنٛکہِ ہُتہِ چھُ مقصد اِنٹیکٹ، مقصد چھُ اَہن سا زُو گژھِ پرٛزٔرٕو گۄڈٕنٮ۪تھ روزُن، اس لیے چھُ حُکُم چھُ ہٮ۪کان بدلِتھ، حُکُم ہیٚکہِ ہیوٚر بۄن گٔژھِتھ۔ حُکمَس پٮ۪ٹھ گژھِ نہٕ زیادٕ سَنُن تیٚلہِ کینٛہہ، زیادٕ گژھِ فوکس تھاوُن کَتھ چیٖزَس پٮ۪ٹھ؟ مقصدَس پٮ۪ٹھ گژھِ زیادٕ نظر۔ یِم لُکھ مقصدَس پٮ۪ٹھ زیادٕ چھِ نظر تھاوان، تِم چھِ باسان اَسہِ لِبرل زیادٕ، تِم چھِ باسان شاید چھِنہٕ یِم دیٖن تیوٗتاہ مانان کینٛہہ، یِم چھِ ترٛاوان کانٛہہ تہِ چیٖز۔ It is not like that۔ اَصٕل چیٖز چھُ مقصدَس پٮ۪ٹھ فوکس تھاوُن۔ اگر یِم زَن اِنڈِوِجوَل احکام چھِ، تِمَن منٛز ہٮ۪کو تغیر تہِ أنِتھ، تِم ہٮ۪کوکھ سسپینڈ تہِ وقتہٕ وِزِ کٔرِتھ۔ اور شریعت چھِ اَسہِ ایکچُولی یی سَمجھاوان۔ شریعتَس منٛز چھِ واریاہ مِثال، یِم اَسہِ غالباً راتھ تہِ کینٛہہ بیان تَتھ منٛز کٔرۍ۔ یوٚتام مےٚ چھُ باسان، جدیٖد دورَس منٛز پَزِ اَسہِ اَتھ پٮ۪ٹھ کٲم کَرٕنۍ، تہٕ مےٚ چھُ باسان کہِ اَسہِ پَزن سَتَن ڈومینَن منٛز پَزن اَسہِ مقاصد الشریعہ یعنی تقسیٖم کَرٕنۍ۔ گۄڈٕنیُک یُس زَن ڈومین چھُ، سُہ گوٚو، أسۍ وَنو بایولوجِکَل، ؤنۍ توس فِزیولوجِکَل ویل بیٖنٛگ۔ اِنسان سُنٛد جسم یُس زَن چھُ، یہِ گوٚژھ، یعنی شریعت کو مقاصدو منٛز گژھو أسۍ سَمجھِنۍ کہِ بُنیٲدی اَکھ مقصد چھُ کہِ اِنسان سُنٛد جسم یُس زَن چھُ، سُہ گژھِ سیٹِسفاے روزُن، سُہ گژھِ مطمئن روزُن، سُہ گژھِ in a state of well being، فلٲحی ہٕنٛدِس أکِس یعنی کہِ طبیعتس منٛز آسُن۔ اَتھ گژھِ نہٕ فاقہٕ لَگُن، اَتھ گژھِ نہٕ زیادٕ مشقت پیٚنۍ تیٖژ کَرٕنۍ یُس زَن یہِ پھٕٹہِ۔ اَتھ اگر مان لیجیے کانٛہہ تکلیٖف واتہِ، بٮ۪مٲرۍ آسہِ یا بیٚیہِ کانٛہہ چیٖز گژھِ، أمِس گژھِ ٹرٛیٖٹمٮ۪نٛٹ وغیرہ واتُن، یہِ گژھِ آسُن شریعت کیو بُنیٲدی مقاصدو منٛز، یہِ گژھِ نظر آسٕنۍ۔ أکِس سماجس منٛز گژھِ یہِ تصوُر آسُن کہِ شریعت کیٛاہ چھِ یَژھان۔ یِتھَے کٲٹھۍ چھُ سپرچُوَل ویل بیٖنٛگ۔ شریعت چھُ چوٗنٛکہِ، ایکچُولی چھِ اِسلامَس تہٕ باقٕے یِم زَن ادیان چھِ، باقٕے یِم زَن فِکرٕ چھِ، تِمَن تہٕ اَسہِ درمیان چھُ اَکھ بُنیٲدی فرق یہِ کہِ تِم چھِ کم مقصد پانَس برونٛٹھ کَنہِ تھاوان، کَمٕے چیٖز پانَس برونٛٹھ کَنہِ تھاوان۔ تہٕ یُس زَن شریعت اسلامی چھِ، سۄ چھِ یِم تہِ چیٖز اِنسانَس ضروٗرت چھِ، تِمَن سارنٕے ہُنٛد احاطہٕ کٔرِتھ اَکھ مجموٗعی اَکھ پیکیج أکِس اِنسانَس برونٛٹھ کَنہِ تھاوان۔ أسۍ چھِ وٕچھان کہِ کینٛہہ کنٹریز چھِ، مے بی، مان لیجیے سکینڈینیوین کنٹریز یِم زَن چھِ، ناروے چھُ، فِنلینڈ چھُ، یِم کنٹریز یِم زَن چھِ، یِم چھِ دُنیہٕچ ساروی کھۄتہٕ اَصلہِ کنٹریز یِوان ماننہٕ۔ آیس لینڈ چھُ جنرلی آسان، یہِ چھُ ٹاپ یعنی کنٹری آسان، مگر واریاہ لُکھ وٕچھِو تُہۍ یِمَن کنٹرین منٛز تہِ، تِم چھِ خۄدکٔشی کَران، تِم چھِ ڈِپریشنٕکۍ شِکار گژھان، یعنی باقٕے فیسلٹی آسنہٕ باوجوٗد چھِ تِمن یِم مسٲیِل گژھان۔ اور واریاہ وٕچھُکھ تُہۍ أمیٖر لُکھ یِمن زَن یِم مسٲیِل گژھان چھِ۔ تِمن کیٛازِ چھِ یِم مسٲیِل گژھان؟ تِکیٛازِ تِم چھِ، یُس زَن اِنسانَس خوراک ضروٗرت چھُ مُختٔلِف حِسابو، تِمن چھُ اوٚڑُے خوراک واتان۔ سُہ چھُ تِمن زیادٕ پَہَم واتان، سُہ چھُ پَتہٕ دوٚیِم سوال، مگر پوٗرٕ خوراک چھُنہٕ تِمن واتان کینٛہہ۔ مثال کے طور پر اِنسانَس چھُ روحٲنی خوراک ضروٗرت۔ اللہ تعالیٰ چھُ فرماوان کہِ "ألا بذكر الله تطمئن القلوب"۔ یہِ چھُ اَکھ طبیعت اِنسان سُنٛد، سُہ ییٚمہِ ساتہٕ خٲرات کَران چھُ، تٔمِس چھُ آٹومیٹِکلی کینٛہہ تام سکوٗن یِوان۔ چلو، أسۍ ہٮ۪کو نہٕ یہِ ایکسپلین کٔرِتھ، مگر أسۍ ہٮ۪کو یہِ ایکسپیٖریَنس کٔرِتھ۔ پوٗرٕ دُنیا چھُ وَنان، اَہن سا، أسۍ چھِ یہِ ایکسپیٖریَنس کَران۔ ییٚمہِ ساتہٕ کانٛہہ خٲرٕچ کٲم چھِ کَران، something happens within our own psyche کہِ أسۍ چھِ بہتر محسوٗس کَران۔ تہٕ غرض چھُ مےٚ وَننُک کہِ گوٚو، یہِ خٲرات تہِ چھُ أکِس اِنسانَس خٲطرٕ ضروٗری۔ یِتھَے کٲٹھۍ چھُ یہِ خٲرات تہِ أکِس اِنسانَس خٲطرٕ ضروٗری کہِ اجتماعیت گٔژھ آسٕنۍ۔ کُنُے زوٚن گوٚژھ نہٕ اِنسان پھَسُن کینٛہہ۔ ویسٹَس منٛز یا واریاہَن جایَن چھِ أسۍ وٕچھان، یِتھ کٲٹھۍ مےٚ وۄنۍ عرض کوٚر کہِ تِم چھِنہٕ خانٛدرٕے کَران، ٹھیٖک، تِمَن چھِ سارے فیسلٹی، ٹھیٖک چھا؟ گوٚو تِمو کوٚر فوکَس، اِکنامِک فیسلٹی گژھن آسنہِ، مکان گژھِ آسُن، اِنکَم گژھن آسٕنۍ، پَلو گژھن آسٕنۍ، خوراک گژھِ زبردست آسُن، تِمو کوٚر یِمَن چیٖزَن پٮ۪ٹھ فوکَس۔ اَکھ چیٖز یُس شریعت مُطابِق، تَتھ پٮ۪ٹھ کٔر تِمو عمل، مگر بیٛاکھ چیٖز یۄس زَن اجتماعیت چھِ، یعنی کہِ آدم علیہ الصلوۃ والسلامس آو حُکم کرنہٕ کہِ ژٕ روز سا حوا علیہ الصلوۃ والسلامس سۭتۍ، تاکہِ ژٕ گُزارکھ سکوٗنٕچ زندگی۔ گوٚو، اگر نہٕ حوا آسہِ، سُہ گُزارِ نہٕ تیٚلہِ سکوٗنٕچ زندگی کینٛہہ۔ بیٚیہِ تہِ کینٛژن آیتِ مُبارکہن منٛز چھُ اَمیُک تذکرٕ اللہ تعالیٰ فرماوان کہِ لِتَسْكُنُوا إِلَيْهَا وَجَعَلَ بَيْنَكُمْ مَوَدَّةً وَرَحْمَةً، یِتھ کٔنۍ سورہ روٗمس منٛز چھِ آیت 21 منٛز۔ گوٚو، یہِ غذا تہِ چھُ أکِس اِنسانس خٲطرٕ ضروٗری۔ باقٕے ادیانن تہٕ اسلامس درمیان، باقٕے افکارن تہٕ اسلامس درمیان، مان لیجیے ویسٹرن نِمہون تہٕ اور اسلامس درمیان چھِ فرق یہِ کہِ یُس زن اسلامس منٛز پیکیج چھُ، سُہ چھُ سٲری چیٖز انٹیکٹ تھاوان، ایڈریس کران۔ اکھ مثال نِمو أسۍ، اکھ یُس زن ایریا چھُ یتھ یُس زن شریعت گژھِ انشور کرٕنۍ کہِ انسان چھُ مطمئن زندگی گُزاران، تٔمۍ سُنٛد ویل بیٖنگ چھُ، فلٲحی یۄس زن چھِ سۄ چھِ یقیٖنی بنان، سُہ گوٚو اِموشنل ویل بیٖنگ۔ وۄنۍ وٕچھِو تُہۍ، پیغمبر علیہ الصلوۃ والسلامو فرمو کہِ اگر ترٛےٚ نفر آسن، دۄن پزِ نہٕ کانہہ نفسی پانہٕ ؤنۍ کرٕنۍ کینٛہہ، کیازِ ترٛیٚیِم گژھِ ہٲٹ، یِمو کوٚرُس بہٕ ایکسکلوٗڈ۔ یعنی اسلام چھُ اِموشنلی یوٗتاہ زیادٕ أکِس انسانس کیٛاہ خیال تھاوان کہِ یہِ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ ٹھیٖک، اچھا، پیغمبر علیہ الصلوۃ والسلام اگر مان لیجیے یُس زن ڈِسپلن چھُ، یہِ چھُ رایٹ سایڈٕ چھُ، اگر مےٚ بٲگراوُن کانٛہہ چیٖز چھُ، مےٚ چھُ رایٹ سایڈٕ گۄڈٕ دیُن، پتہٕ چھُ مےٚ لیفٹ سایڈٕ دیُن۔ وۄنۍ اگر مان لیجیے لیفٹ سایڈٕ آسہِ کانٛہہ بُزرگ وغیرہ بِہِتھ، مےٚ چھُ رایٹ سایڈٕ وٲلِس اجازت ہیوٚن، بہٕ دِمہٕ لیفٹ سایڈٕ وٲلِس۔ یعنی چوٗنٛکہِ أمِس چھِ پَے اصوٗلن چھِ مےٚ گۄڈٕ وٲرۍ، اگر مےٚ وۄنۍ أمِس، تیٚلہِ چھِ مےٚ رِکویسٹ أمِس کَرٕنۍ، بہٕ دِمہٕ ییٚمِس تیٚلہِ وٲرۍ۔ یعنی کہِ غرض چھُ مےٚ وَننَس کہِ ایکچُولی اِموشنَن ہُنٛد کوٗتاہ خیال چھُ اِسلام تھاوان۔ اَوَے چھِ أسۍ وٕچھان پیغمبر علیہ الصلوۃ والسلام ٲسۍ نہٕ نیور ایور ٲسۍ تِم کوٗشِش کَران کہِ کٲنٛسہِ ہٕنٛز اِموشنٕز گژھن ہٲٹ گژھنہِ، بلکہِ اگر تِمن نصیحت تہِ آسہِ ہا کَرٕنۍ، أسۍ چھِ سَمجھان پہلوان پنٛنِس پانَس کہِ اگر أسۍ اَسہِ ژھُن سُہ ذلیٖل کٔرِتھ سارنٕے تھی، تُہۍ وٕچھِو بہٕ کوٗتاہ عظیٖم اِنسان چھُس تہٕ بہٕ چھُس نہٕ کھوژنٕے ٹوٹلی کینٛہہ۔ یعنی جہالتس چھِ أسۍ سَمجھان کہِ یہِ چھُ اِسلام۔ ٹھیٖک؟ اور واریاہن جاین چھُ سماجس منٛز، ٹھیٖک چھا، ہے بہٕ چھُس نہٕ مانان، یہِ گوٚو اوقاف، صدرِ اوقاف، بہٕ چھُس نہٕ مانان کینٛہہ۔ یہِ چھُ باسان اسلامٕچ، یعنی کہِ زن چھُ اسلام کیو ارکانو منٛز کانٛہہ رُکُن أسۍ فُلفِل کران۔ ٹھیٖک؟ پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نصیحت تہِ کران ٲسۍ، تِم ٲسۍ فرماوان، ما بال الناس، لُکن کیٛاہ چھُ گوٚمُت، تِم چھِ یِتھ کٔنۍ سونٛچان، تِم چھِ یِتھ کٔنۍ کران، تِمن پزِ نہٕ یہِ کرُن۔ پتہٕ ٲس آسان یہِ چھُ یہِ نفر کران، نتہٕ ہیٚکہِ ہن تٔمِس ؤنِتھ، تِمن کُس کرِ ہا چیلنج؟ اور بیٚیہِ اوس اوبویسلی انفارمیشن ٲس سیٚکھ آسان، تیٚلی کرِ ہن تِم سۄ کٲم۔ مگر تِم ٲسۍ نہٕ امہِ نوعیتٕچ مطلب کتھ کران، کلام کران کینٛہہ۔ کیازِ اِموشنل ویل بیٖنگ چھُ أکِس انسان سُنٛد واریاہ ضروٗری، اس لیے پزِ اَسہِ اِموشنن ہُنٛد پزِ اَسہِ خیال تھاوُن۔ اَوَے چھُ ترٛۄشَر چھُنہٕ تیوٗتاہ زیادٕ اینڈورس اسلام کران کینٛہہ۔ ٹھیٖک، ییٚتہِ چھُ واریاہَن ساتھیَن باسان، نہ، بہٕ چھُس ترٛوٚش، بہٕ چھُس زَن عمر بن خطاب۔ اَمہِ سۭتۍ چھُنہٕ عمر بن خطاب وَنان کینٛہہ، یہِ چھُ الگ ڈپارٹمنٹ، یہِ چھُ الگ ڈپارٹمنٹ۔ یہِ چھُ ییٚمہِ ساتہٕ اِنسان بیٚیہِ سٕنٛز فیٖلِنٛگٕس ہٲٹ کَرِ، it is very terrible۔ اِسلام چھُ اَتھ واریاہ زیادٕ مطلب سیٖریَسلی نِوان۔ اچھا، مےٚ کیٛاہ چھُ اَصلی مضموٗن؟ مےٚ چھُ مضموٗن یہِ کہِ اِموشنٕز بیٚیہِ سٕنٛز پرٛزٔرٕو کَرٕنۍ، تِم اِنٹیکٹ تھاونہِ، تِمَن سۭتۍ نہٕ، یعنی کہِ نۄقصان نہٕ تِمَن واتناوُن کینٛہہ، ہٲٹ نہٕ کَرُن کینٛہہ، سُہ چھُ اِسلام کیو بُنیٲدی مقاصدو منٛز، یہِ اَسہِ ثٲبِت چھُ گژھان۔ تہٕ ییٚمہِ ساتہٕ أسۍ مقاصد الشریعہس پٮ۪ٹھ کانٛہہ کَتھ کَرو، بحث کَرو، کانٛہہ کِتاب لیکھو، مےٚ چھُ باسان کہِ اَسہِ پَزِ یہِ الگ سے اِنکٕلوٗڈ کَرُن، تِکیٛازِ یہِ چھُ پرٛافِٹ علیہ الصلوۃ والسلامن ہُنٛد اَکھ بُنیٲدی فیٖچر چھُ یِہوٚے اوسمُت کہِ تِم ٲسۍ نہٕ اِموشنٕز لُکَن ہٕنٛز ہٲٹ کَران۔ بیٚیہِ ٲسۍ، اچھا، تِمو ووٚن یہِ تہِ کہِ ہے، اگر ہسا أکِس، یعنی کہِ جانور سُنٛد بچاوُن یِنہٕ، سُہ جانور چھُ تڑبَش تڑبَش کران، تِمو بُلٲے، ہے، یہِ کوٚت گوٚو، یہِ کٔمۍ نیوٗ، یہِ کٔمۍ کوٚر یِتھ کٲٹھۍ؟ Don't do this thing ever۔ Hurt گٔیاو کُس؟ جانور گٔیاو ہٲٹ حالانکہ۔ یعنی تِمو تھوٚو جانورن ہٕنٛدٮ۪ن اِموشنن ہُنٛد تہِ خیال، اِنسانن ہٕنٛز چھَنہٕ کَتھٕے۔ گوٚو، یِم چیٖز گٔژھۍ کیٛاہ؟ یِم چیٖز گٔژھۍ، تۄہہِ چھو پَتہ، آز چھُ ییٚمہِ ساتہٕ اِنسان چھُنہ فیس بُک کھولان، یوٗٹیوٗب وٕچھان، it is horrible۔ اِسلام یعنی کِتھ کٔنۍ چھُ یِوان پرٛزنٛٹ کرنہٕ اور بیٚیہِ چھُ یِوان اِسلام سَمجھِتھ یعنی کہِ پرٛزنٛٹ کرنہٕ۔ ٹھیٖک، اوترٕ وٕچھ مےٚ اَکھ ساتھی، سُہ چھُ وَنان، دِوان أکِس اِنٹروِو، سُہ چھُ دِوان اَتھَس ژٔپۍ، دَپان چھُس، بہٕ کَرٕ تِمَن یی۔ اِمیجِن، مطلب، یُس وۄنۍ بٕتھِ وٕچھِ، سُہ کَتہِ کُس اِسلام اَنہِ؟ سُہ اگر، یعنی کہِ بہٕ اگر یہِ حرکت کَرٕ، پَتہٕ ییٚمِس سۭتۍ بہٕ یہِ کَرٕ، ییٚمِس مُتعلِق بہٕ اِشارٕ کَرٕ یا ییٚمِس خٲطرٕ بہٕ یہِ وَنہٕ، سُہ کَتھ صدی منٛز بَنہِ مُسلمان پَتہٕ؟ ٹھیٖک، سُہ اگر آسہِ رَژھ کھنٛڈ، سُہ گژھِ اَمہِ نِش تہِ دوٗر۔ اور it is not the prophetic method۔ Prophet سُنٛد طریٖقہٕ، علیہ الصلوۃ والسلام ہُنٛد طریٖقہٕ چھُنہٕ۔ أسۍ چھِ وَنان کہِ ساروی کھۄتہٕ بہتریٖن ہدایت چھِ پیغمبر علیہ الصلوۃ والسلامن ہٕنٛز ہدایت۔ تہٕ تَمہِ پَتہٕ چھُ تیٚلہِ اَتھ پٮ۪ٹھ عمل کرنٕچ چھِ ضروٗرت۔ یہِ چھِ سٲری پہلو، یہِ چھُنہٕ یُتُے یوت کینٛہہ، رفع الیدین کوٚر مےٚ، اَتھ چھِ زیادٕ صحیح رِوایت، مان لیجیے ہم، بہٕ چھُس دَپان یِتھ کٔنۍ، یہِ چھُنہٕ اوٚتُے تام محدوٗد کینٛہہ، بلکہِ اَمہِ کھۄتہٕ بٔڑۍ مسٲیِل چھِ اخلاقیاتٕکۍ مسٲیِل۔ پیغمبر علیہ الصلوۃ والسلامو فرمو کہِ بہٕ ہسا آس لِأُتَمِّمَ مَكَارِمَ الْأَخْلَاقِ، اَمہِ خٲطرٕ کہِ تُہٕنٛدۍ اخلاق یِم زَن چھِ تِم گژھن تکمیٖلَس واتٕنۍ۔ تُہۍ گٔژھِو کلچٲرڈ بَنٕنۍ، تُہۍ گٔژھِو کلام کَرٕنۍ تِتھ کٔنۍ، چھُنہ، أسۍ چھِ وَنان مۄختہٕ چھَکُن۔ ٹھیٖک، کٲنٛسہِ ہُنٛد پَکنُے چھُ پَتہٕ خۄش گژھان، اِنسان چھُ سِکیور محسوٗس کران، اِنسانَس چھُ باسان، أمِس نِش چھِ نو پرٛابلِم، یہِ کَرِ نہٕ خۄدا رٔچھِن پرٛابلِم کینٛہہ۔ So on and so. یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ معاملہ، سُہ گوٚو، یُس زَن اخلٲقی چھُنہ، اِتھِکَل ویل بیٖنٛگ گژھِ ایٚسٹیبلِش گژھُن۔ اِنسان گژھِ نہٕ بحث آسُن کینٛہہ، یہِ گژھِ نہٕ گژھُن کینٛہہ کہِ اَکھ چھُ کھٮ۪وان واریاہو ویرایٹیو تہٕ بیٚیِس چھُنہٕ کِہیٖنۍ لَرِ۔ It should not happen. اِسلام چھُ کوٗشِش کران کہِ یہِ چیٖز گوٚژھ اینشور گژھُن۔ تَوَے چھُ زکوٰتُک سِسٹَم، باقٕے باقٕے چیٖز، تِکیٛازِ یہِ چھُنہٕ معاملہٕ یُتُے یوت کینٛہہ کہِ اَکھ شخص یُس زَن چھُ، مےٚ اوس اَتھ پٮ۪ٹھ تھوڑا بہت لیوٗکھمُت، تہٕ تَتھ منٛز چھُ اَکھ چیٖز یُس بہٕ بحث کران چھُس، سُہ گوٚو یہِ کہِ زکوٰۃ چھَنہٕ اس لیے یوت ضروٗری کینٛہہ کہِ بیٚیہِ سُنٛد زُو چھُ ضروٗری۔ زکوٰۃ چھِ تٔمِس خٲطرٕ تہِ ضروٗری یُس یہِ دِوان چھُ، تِکیٛازِ نَتہٕ چھُ تٔمِس وٕچھُن بیٛاکھ نفر مَران۔ تیٚلہِ مَرِ تٔمۍ سٕنٛز اِنسٲنیت گۄڈٕنٮ۪تھ۔ اَمہِ برونٛٹھ کہِ ہُہ شخص غریٖب مَرِ، فاقن ہُنٛد گژھِ سُہ شِکار، سُہ چھُ سیکنڈری اِشوٗ۔ گۄڈٕنیُک اِشوٗ چھُ کہِ ہُمۍ سٕنٛز اِنسٲنیت چھِ أمِس برونٛٹھ مَران۔ یہِ چھُ تٔمِس پَنٕنۍ اِنسٲنیت پرٛزٲرٕو کرنہٕ خٲطرٕ چھِ یِم چیٖز، یِم اقدام کرٕنۍ۔ اس لیے اخلٲقی یِم زَن معاملات چھِ، تِم تہِ گژھن درُست أکِس سوسایٹی منٛز آسٕنۍ، اور اِسلامی شریعہ یۄس زَن چھِ، سۄ گژھِ اَمہِ خٲطرٕ کٲم کَرٕنۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ مَد اَتھ منٛز یِوان، سُہ گوٚو اِنٹَلیکچُوَل ویل بیٖنٛگ۔ اَسہِ کوٚر اوترٕ پٮ۪ٹھ ٲسۍ یِم بَچہِ ییٚتھٮ۪ن مضاموٗن اَتھ پٮ۪ٹھ بیان کَران، راتھ تہِ اوترٕ تہِ کٔر اَسہِ اَتھ مُتعلِق کَتھ کہِ اِسلام کیٛاہ موقف چھُ تھاوان اِنٹَلیکٹَس مُتعلِق۔ یہِ چھُ اَکھ جدیٖد دورَس منٛز اَکھ بِلا وجہ اَکھ، یعنی کہِ اَکھ تصوُر آمُت کِرٛییٹ کرنہٕ آوُٹ آف نو ویر۔ اَتھ چھُنہٕ کُنہِ تہِ جایہِ، نہ چھُ اَتھ قرآنَس منٛز کانٛہہ بُنیاد، نہ چھُ اَتھ حدیٖثَس منٛز کانٛہہ بُنیاد کہِ اِسلام وَنہِ عقلہِ خلاف یا عقلہِ کَرِ نیگیٹِو اندازَس منٛز پرٛزنٛٹ۔ کُنہِ تہِ جایہِ چھُنہٕ اِسلام یہِ وَنان کینٛہہ۔ اِسلام چھُ ہمیشہِ عقلہِ پازِٹِولی پرٛزنٛٹ کران۔ اِنسان کیٛازِ چھُ غلط پَتہٕ کران، تَتھ چھِ بدل وجوٗہات، تَتھ چھَنہٕ عقل وجہ کینٛہہ۔ ٹھیٖک، تَتھ چھَنہٕ عقل۔ اِنسان چھُ بُنیٲدی طور، اِنشاء اللہ کُنہِ ساتہٕ اگر آو موقعہٕ اَتھ پٮ۪ٹھ کَرو أسۍ کَتھ، اِنسان ییٚمہِ ساتہٕ فٲصلہٕ چھُنہ کران، عقل چھِ تَتھ منٛز اَکھ مَد آسان، فیکٹر آسان فٲصلہٕ کرنَس دوران۔ عقل چھِ اَکھ فیکٹر آسان فٲصلہٕ کرنَس دوران۔ اِنسانَس منٛز چھُ پَتہٕ بیٛاکھ اَکھ ایلِمٮ۪نٛٹ اَکھ، سُہ چھُ واریاہ ڈینجرس ایلِمٮ۪نٛٹ، سُہ گوٚو خواہِش۔ خواہِش چھِ الگ چیٖز، عقل چھِ الگ چیٖز۔ مثال کے طور پر، مےٚ چھُ پَے فلٲنۍ نفر چھُ ٹھیٖک 2 منٹ کے لیے، مگر مےٚ چھَنہٕ أمِس سۭتۍ برابردی کینٛہہ، بہٕ چھُس توتہِ کران کوٗشِش یہِ غلط ثٲبِت کرنَس۔ گوٚو، عقلہِ ووٚن مےٚ، ہو ٹھیٖک چھُ یہِ، تٔمۍ دِژ مےٚ اوٚتام سِگنل، ہے بھاے، یہِ چھُ ٹھیٖک، یہِ چھُنہٕ غلط وَنان کینٛہہ۔ مگر یۄس مےٚ خواہِش چھِ، سۄ گٔے میٛانہِ عقلہِ پٮ۪ٹھ غٲلِب۔ اور یِہوٚے چھُ موقف روٗدمُت تہِ سانٮ۪ن کٕمَن اسلافَن ہُنٛد اَتھ پٮ۪ٹھ کہِ عقل یُس زَن چھُ، ایکچُؤلی چھِ خواہِش تَتھ پٮ۪ٹھ غٲلِب گژھان۔ اور خواہِش یِم زَن چھِ، سُہ چھُ الگ چیٖز، عقل یُس زَن چھُ، سُہ چھُ الگ چیٖز۔ تہٕ اَوَے چھِ خواہِش یِم زَن چھِ، تِم چھِ کنٹرولَس منٛز تھاوٕنۍ۔ عقل یُس زَن چھُ، عقلہِ مُطابِق چھُ پَکُن، یہِ چھُ، یعنی اَتھ چھِ دۄہ کھۄتہٕ دۄہ سَگناوٕنۍ، یہِ چھِ دۄہ کھۄتہٕ دۄہ بہتر بَناوٕنۍ، کوٗشِش کَرٕنۍ کہِ یہِ گژھِ دۄہ کھۄتہٕ دۄہ یوٗز گژھٕنۍ۔ اور یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ مَد اَتھ منٛز یِوان، سُہ گوٚو اِکنامِک ویل بیٖنٛگ، یعنی بہبوٗدی گٔژھ قٲیِم گژھٕنۍ سوسایٹی منٛز، یِتھ کٔنۍ أسۍ راتھ اوترٕ تہِ کَتھ کٔر اَتھ مُتعلِق۔ اور فاینل اَکھ چیٖز یُس زَن چھُ، یُس زَن شاید أسۍ نیگلیکٹ کَران چھِ، مےٚ کٔر شٮ۪ن ہٕنٛز کَتھ، مےٚ دوٚپ جسمٲنی اعتبار گژھِ اِنسان کمفرٹیبل روزُن، أمۍ سُنٛد ویل بیٖنٛگ گژھِ اینشور گژھُن، خوراک أمۍ سُنٛد، پَلو أمۍ سٕنٛدۍ، باقٕے ضروٗرت أمۍ سٕنٛز گژھن پوٗرٕ گژھنہِ، روحٲنی طور گژھِ اِنسان بہتر روزُن، أمۍ سُنٛد یُس زَن تعلُق چھُ اللہ تعالیٰ ہَس سۭتۍ، تَمہِ خٲطرٕ گژھِ انتظام گژھُن، کوٗشِش گژھِ گژھٕنۍ کہِ یہِ أمۍ سُنٛد یُس زَن رِلیشن شِپ چھِ، رِشتہٕ یُس زَن خۄدایَس سُنٛد چھُ، سُہ گژھِ جینوَنلی قٲیِم گژھُن۔ اِموشنَن ہٕنٛز کٔر مےٚ کَتھ، مےٚ کٔر اخلاقیاتٕچ کَتھ، مےٚ کٔر منطق یا اِنٹَلیکٹٕچ کٔر مےٚ کَتھ، مےٚ کٔر پَتہٕ اِکنامِک ویل بیٖنٛگٕچ کَتھ، اور فاینل یُس زَن مقاصد الشریعہ چھُ، سُہ گوٚو aesthetic well being. Aesthetic well being کیٛاہ گوٚو؟ اِنسان گژھِ آسُن سُہ شخص یُس زَن خوٗبصوٗرتی داد دی۔ اِنسان گژھِ آسُن، اَکھ چھُ آسان کینٛہہ رگڑ آسان کینٛہہ لُکھ، تِم چھِنہٕ خوٗبصوٗرتی ہٮ۪کان تیوٗتاہ ایڈمایَر کٔرِتھ کینٛہہ۔ اِنسان گژھِ خوٗبصوٗرتی ایڈمایَر کَرَن وول آسُن۔ تِکیٛازِ اگر تُہۍ سورُے قرآن وٕچھِو، بلکہِ أکِس جایہِ چھُ سورہ نحلَس منٛز چھُ اللہ تعالیٰ فرماوان غالباً کہِ ییٚمہِ ساتہٕ ہسا تُہۍ نِوان چھِو صُبحن یِم ریوڑ پَنُن، ییٚمہِ ساتہٕ تُہۍ اوٗنٛٹ چھِو کَڑان پنٛنہِ گانہٕ منٛز یا تیٖر چھِو کَڑان پنٛنہِ گانہٕ منٛز، پَتہٕ چھُکھ نِوان یِم چرانے کے لیے، پَتہٕ ییٚلہِ تُہۍ واپَس یِوان چھِو، یہِ نظارٕ تہِ ہسا چھُ آسان بَڑٕ زبردست۔ یعنی اللہ تعالیٰ تَمہِ نظارُک تذکرٕ کران، سُہ نیرُن تہٕ سُہ اَنُن تہٕ پَتہٕ تُہۍ تَتھ جبس سۭتۍ آسٕنۍ، تَمِچ میجسٹی چھُ اللہ تعالیٰ اَسہِ برونٛٹھ کَنہِ بیان کران۔ اور اللہ تعالیٰ چھُ ویسے تہِ پہاڑن ہُنٛد تذکرٕ کران، اوٚبرُک تذکرٕ کران، آسمانن ہُنٛد تذکرٕ کران، پَتہٕ چھُ دَپان کہِ مےٚ کِتھ کٔنۍ بنوو خوٗبصوٗرت یہِ آسمان، کٕمو سۭتۍ، تارکو سۭتۍ وغیرہ وغیرہ۔ خوٗبصوٗرتی یُس زَن چھِ، ان اللہ جمیل یحب الجمال، اللہ تعالیٰ چھُ خوٗبصوٗرت اور سُہ چھُ خوٗبصوٗرتی پسنٛد کران۔ اس لیے اِنسان گژھِ کیٛاہ آسُن؟ اِنسان گژھِ ایڈمایَر کرن وول آسُن۔ بلکہِ اگر اِنسان کُنہِ دۄہ بے ہوش گژھِ خوٗبصوٗرتی سۭتۍ، that is good for him۔ تِکیٛازِ that means کہِ سُہ چھُ ایڈمایَر کران، تٔمِس چھُ تران فِکرِ کہِ یہِ چھُنہٕ ہیوٗمنلی پاسِبل کینٛہہ۔ أسۍ گٔے پہلگام، أسۍ گٔے سٹن، مان لیجیے، یا کانٛہہ نظارٕ وٕچھ اَسہِ، أسۍ گٔے سٹن، أسۍ گٔے حٲرتن، یَتھ أسۍ وَنان، أسۍ گٔے حٲرتن۔ سۄ چھِ اَمہِ چیٖزٕچ نِشٲنی کہِ أسۍ چھِنہٕ کانٛہہ رِکَگنایز کران یُس زَن سانہِ توقع نٮ۪بر چھُ، ییٚمۍ سُنٛد ہُنر، ییٚمۍ سٕنٛز قٲبلیت، ییٚمۍ سٕنٛز قُدرت سانہِ توقع نٮ۪بر چھِ۔ أسۍ ییٚمہِ ساتہٕ وۄنۍ تَتھ پٮ۪ٹھ نظر چھِ ترٛاوان، أسۍ چھِ لِٹرلی بِہتھٕے گژھان۔ تہٕ یہِ چھُ اَصٕل چیٖز، یہِ چھُنہٕ کانٛہہ خراب چیٖز کینٛہہ۔ اِنسان گژھِ ایڈمایَر یِم چیٖز کَرُن۔ تہٕ ایستھیٹِک ویل بیٖنٛگ تہِ یُس زَن چھُ، اَتھ چیٖزَس تہِ گژھِ، یعنی یہِ گژھِ الگ سے ایز اے مقصد شریعتُک یُن، یعنی کہِ جوڑنہٕ، شریعتُک مقصد یُن بیان کرنہٕ۔ بہرحال، وۄنۍ ییٚمہِ ساتہٕ اَسہِ کَتھ چھِ یہِ کہِ وۄنۍ ییٚمہِ ساتہٕ اَسہِ وۄنۍ مقاصدن پٮ۪ٹھ نظر ٲس نہٕ کینٛہہ، اَسہِ چھُنہٕ تصوُرٕے، مثال، اَمُن ہسا چھُ مقصد، یا زندگی ہٕنٛز بہبوٗدی ہسا چھُ مقصد، یا عزت ہسا چھُ مقصد، یا باقٕے چیٖز ہسا چھُ مقاصد الشریعہ۔ تَمہِ پَتہٕ کیٛاہ چھُ گژھان کہِ اَمہِ سۭتۍ کیٛاہ بوٚڑ اثر چھُ پٮ۪وان؟ اَمہِ سۭتۍ چھُ بوٚڑ اثر یہِ پٮ۪وان کہِ سٲنۍ انفرٲدی اور اجتمٲعی پٕلانِنٛگ چھِ سٲرٕے خراب گژھان۔ أسۍ چھِنہٕ ہٮ۪کان پٕلانِنٛگ کٔرِتھٕے، نہ ہٮ۪کو أسۍ انفرٲدی پٕلانِنٛگ کٔرِتھ، نہ ہٮ۪کو اجتمٲعی پٕلانِنٛگ کٔرِتھ، یوٚتام نہٕ مقاصد کٕلیر آسن۔ یوٗتاہ مقصدن پٮ۪ٹھ نظر آسہِ، تیوٗتاہ چھُ اِنسان یُس زَن یا اَکھ سوسایٹی یۄس زَن چھِ، سۄ چھِ تیٖتیٛاہ صحیح، یعنی کہِ پروگرامز ہٮ۪کان مُتعین کٔرِتھ یا بَنٲیِتھ۔ اگر أسۍ وٕچھو، مُسلمانن درمیان چھُ، مطلب، پاپولیشن کۭژاہ چھِ اَسہِ؟ أسۍ چھِ واریاہ پاپولیشن، مگر وزنس چھُنہٕ أسۍ کینٛہہ۔ وزن کیٛازِ چھُنہٕ أسۍ؟ اَمیُک اَکھ وجہ چھُ تِکیٛازِ اَسہِ چھُنہٕ مقاصد الشریعہُک تصوُر کینٛہہ۔ یا جنرلی کَرو أسۍ، اگر نہٕ أسۍ وۄنۍ اَتھ مذہبی ٹچ دِمو، اَسہِ چھُنہٕ مقاصدن ہُنٛد تصوُر چھُنہٕ اَسہِ کینٛہہ۔ کہِ مثال، شریعتس کیٛاہ مقصد چھُ؟ مان لیجیے، امریکہ والٮ۪ن چھُ مقصد، أسۍ گژھو دُنیاہَس پٮ۪ٹھ راج کَرٕنۍ۔ بہرحال، چلو، أسۍ دَپو، یہِ چھُ غلط مقصد، مگر مقصد تہِ چھُ۔ وۄنۍ اگر نہٕ مقصدٕے چھُ، ٹھیٖک، مےٚ کیٛاہ مقصد، مےٚ چھُنہٕ یہِ پَیی۔ مےٚ چھُنہٕ تصوُرٕے کہِ مےٚ کیٛاہ مقصد چھُ، یہِ چھُ واریاہ ڈینجرس اکھ معاملہٕ۔ گوٚو، ییٚمہِ ساتہٕ مقصد آسہِ، اگر مان لیجیے اَسہِ پاپولیشن چھِ، خاص طور پر اَسہِ چھِ یوٗتھ پاپولیشن واریاہ زیادٕ مُسلمانن ہٕنٛز، یَتھ أسۍ وَنان چھِ ڈیموگرافک ڈِوِڈنڈ، یوٗتھ پاپولیشن چھِ اَسہِ واریاہ زیادٕ، مگر یہِ چھُنہٕ کار فرما ثٲبت گژھان کینٛہہ، اَمیُک چھُنہٕ تیوٗتاہ فٲیدٕ یِوان مُسلمانن کینٛہہ، ییٚمہِ نوعیتُک فٲیدٕ گوٚژھ یُن۔ تَمیُک اکھ وجہ چھُ یہِ کہِ تِکیٛازِ سٲنۍ مقاصد چھِنہٕ کٕلیر کینٛہہ، یا سٲنۍ مقاصد چھِنہٕ صحیح کینٛہہ، سٲنۍ اورینٹیشن یۄس زَن چھِ، سۄ چھَنہٕ درُست کینٛہہ۔ یِتھَے کٔنۍ جنرل اگر تُہۍ وٕچھِو نا، پاپولیشن پالیسی، اَسہِ چھَنہٕ پاپولیشن پالیسی کینٛہہ مُسلمانن۔ أسۍ چھِ اَتھ تہِ سَمجھان کمالٕچ کَتھ کہِ اگر أسۍ شُرۍ زیادٕ زٮ۪ن، یہِ تہِ چھِ اِسلامٕچ واریاہ بٔڑ نِشٲنی۔ پَتہٕ کیٛاہ کَرو أسۍ تِمَن؟ حالانکہ شریعت کیٛاہ چھِ کَران؟ شریعت چھِ مقاصدن پٮ۪ٹھ بحث کَران۔ مقاصدن پٮ۪ٹھ بحث کَرُن چھُ ضروٗری اور اورینٹیشن تَمی مُطابق پَتہٕ تھاوٕنۍ چھِ ضروٗری۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ مقاصدن پٮ۪ٹھ نظرٕے چھَنہٕ، مثال کے طور پر شریعتُک مقصد چھُ تعلیٖم گٔژھ آسٕنۍ، شریعتُک مقصد چھُ ایمپلایمنٹ گژھِ آسُن، بہبوٗدی گژھِ آسٕنۍ، شریعتُک مقصد چھُ امن و امان گژھِ آسُن۔ شریعتُک مقصد ما چھُ یہِ پیوٚٹھُس پٮ۪ٹھ بسن لُکھ، أکِس کمرس منٛز بسن 30 نفر؟ یہِ چھُنہٕ شریعتُک مقصد کینٛہہ۔ چھا کِنہٕ شریعت چھُ ونان کہِ، بلکہِ أکِس حدیث مبارکس منٛز چھُ آمُت کہِ یِم چیٖز انسانس خوشی دِن، مطلب چھُ امی نوعیتُک، تتھ منٛز چھُ اکھ چیٖز یہِ تہِ کہِ أکِس انسانس آسہِ اصٕل گرٕ، کُشادٕ گرٕ، تٔمِس آسہِ اصٕل خاندارِنۍ، اصٕل سوٲرۍ آسہِ تٔمِس۔ اور بیٚیہِ تہِ چھُ اکھ چیٖز اتھ منٛز یُس مےٚ وٕنکیٚس یاد چھُنہٕ پٮ۪وان کینٛہہ۔ غرض چھُ مےٚ وننُک کہِ أسۍ ییٚمہِ ساتہٕ بچہِ زٮ۪وان چھِ مُسلِم سوسایٹی منٛز، اَسہِ چھُنہٕ تصوُر کینٛہہ کہِ أسۍ کیٛاہ کرو یِمن۔ بس چھُ اَسہِ اوٚتام جوش، اسلٲمی جوش، شرعی جوش باسان کہِ اہن سا زیادٕ گژھن آسٕنۍ۔ تِکیٛازِ یہِ چھُ اَسہِ باسان کہِ یہِ ہسا چھُ، تۄہہِ آسنو انٹرویو تہِ واریاہ بوٗزمٕتۍ، اگر أسۍ خاندارنہِ ژور آسن، پتہٕ آسن یہِ ہسا یہِ بچہِ 10، 30، 40، یہِ چھُ باسان مطلب، یہِ ہسا یہِ أسۍ لٔگۍ وۄنۍ سینچُرین بننہِ، تہٕ شاید چھِ یہِ کمالٕچ کتھ۔ چلو ٹھیٖک چھُ، أسۍ کرو نہٕ تَتھ سۭتۍ ڈِس ایگری کینٛہہ، چلو توٚتام تہِ دِمو وۄنۍ سپیس۔ مگر کمہِ خٲطرٕ؟ اگر نہٕ وۄنۍ پَیی ٲس کمہِ خٲطرٕ، then it becomes horrible. تِکیٛازِ شریعتن چھِ مقاصد بیان کٔرمٕتۍ۔ اگر نہٕ مےٚ پَیی چھُ بچے چھُ، کیٛازِ چھُ بچہِ، ٹھیٖک، it is terrible. یہِ چھُنہٕ صحیح کتھ، شریعت مُطابق چھُنہٕ کانٛہہ۔ گوٚو تیٚلہِ چھِنہٕ أسۍ سمجھ فہم وٲلۍ کینٛہہ۔ یِتھ کٔنۍ شریعت چھِ اَسہِ یژھان أسۍ گٔژھۍ سمجھ فہم وٲلۍ آسٕنۍ۔ یِتھَے کٔنۍ سٲنۍ معیشت کِتھ کٔنۍ پکہِ۔ چاینا والٮ۪ن چھِ پَے أسۍ کیٛاہ چھِ کران، اَسہِ کٔژ ؤری لگن امریکہس پتھ کڑنس، ٹھیٖک، أسۍ کوٗتاہ مارکیٹ چھُ کیپچر کرُن، کتھ مُلکس منٛز کۄس پالسی چھِ اَسہِ تھاوٕنۍ۔ اچھا، چایناہس پٮ۪ٹھ اوس، واللہ العالم آز تہِ چھا یہِ معاملہٕ چلان، تِمن پٮ۪ٹھ اوس الزام لگان، اتھ چھِ اکھ خاص سپیسفک ٹٔرم اکنامکس منٛز، سۄ چھنہٕ مےٚ وٕنکیٚس ذہنس منٛز یِوان کینٛہہ۔ تمیُک ایکچُلی معاملہٕ چھُ یہِ کہِ تُہۍ ہسا چھِو پننِس مُلکس منٛز 100 رۄپیس چیٖز کٕنان، سٲنِس مُلکس منٛز چھِو شیٖتنٕے کٕنان۔ ٹھیٖک، کٕنوٗ نا 20 ؤرین، 30 ؤرین، تَمہِ سۭتۍ کیٛاہ گوٚو؟ سٲنۍ بِزنس مین، سٲنۍ فرمہٕ بیچھِ، چایناہن کھیوٚو مارکیٹ۔ پَتہٕ اگر تُہۍ 120 تہِ کٕنِو، 150 کٕنِو، 200 تہِ کٕنِو، پَتہٕ چھُو تۄہہِ پانسٕے تام۔ تُہۍ ہسا چھِو یہِ چیٖز کران دُنیاہَس منٛز۔ غرض چھُ، أسۍ وَنو نہٕ، أسۍ کَرو نہٕ اینڈورس کینٛہہ کہِ تِم چھِ ٹھیٖک کران، مگر اَکھ چیٖز کَرو أسۍ، یعنی کہِ ایپرِشیٹ کہِ تِمن چھُ یہِ سینس کہِ اَسہِ چھُ کَرُن کینٛہہ نَتہٕ کینٛہہ، اَسہِ چھُ وٕچھُن کَتٮ۪ن کیٛاہ پَزِ اَسہِ کَرُن۔ اَسہِ چھُنہٕ ٹوٹلی سٮ۪نسٕے، أسۍ کَرو تہٕ کَرو کیٛاہ؟ اَسہِ چھُنہٕ تصوُرٕے کہِ سون یُس زَن یوٗتھ چھُ، یہِ کُس جاب کَرِ یا یہِ کُس ٹرٛینِنٛگ کَرِ تہٕ پَتہٕ کُس جاب میلہِ أمِس بٕتھِ۔ واے؟ Because اَسہِ چھِنہٕ مقاصد کٕلیر کینٛہہ، بحیثیت اَکھ کوٚمنِٹی چھُنہٕ اَسہِ یہِ تصوُر کینٛہہ۔ یِم تہِ اِسلٲمی ممالِک چھِ، تَتہِ وٕچھِو تُہۍ، تَتہِ چھِ ماسِوائے ترکی، مے بی ملیشیا، بیٚیہِ کینٛہہ مُلک ہیٚکن ٲسِتھ، باقٕے مُلکَن منٛز چھِ حالتٕے خراب۔ سورُے چھُ بیکٲری ہٕنٛدِس أکِس سِسٹَمَس پٮ۪ٹھ چھُ سورُے پَکان۔ یِتھَے کٔنۍ سون اٮ۪نوِرانمٮ۪نٛٹ، أسۍ چھِنہٕ ہٮ۪کان یہِ پرٛزٔرٕو کٔرِتھ کینٛہہ۔ تُہۍ اگر وٕچھِو سانہِ واٹر باڈیٖز، اَسہِ چھُنہٕ تصوُرٕے آبٕچ اِمپاٹَنٕس کۭژاہ چھِ۔ حالانکہِ قرآنَس منٛز وٕچھِو تُہۍ کۭتیٛاہ لَٹہِ چھُ آبُک تذکِر۔ یہِ چھُ تیوٗتاہ ضروٗری، ییٖتیٛاہ لَٹہِ چھُ تذکِر آمُت آبُک قرآنَس منٛز۔ اچھا، أسۍ چھِنہٕ یِم چیٖز اِمپاٹَنٛٹ قرآنَس منٛز تہِ سَمجھان کینٛہہ۔ مان لیجیے نمازِ ہُنٛد تذکِر چھُ، أسۍ چھِ دَپان 70 لَٹہِ آمُت چھُ، 80 لَٹہِ آمُت چھُ، 60 لَٹہِ آمُت چھُ، سَپوزِنٛگ۔ وۄنۍ آو آبُک تذکِر 100 لَٹہِ۔ أسۍ چھِنہٕ اَتٮ۪ن کَمپِیَر کَران کینٛہہ۔ ہے، نمازِ ہُنٛد تذکِر آو 60 لَٹہِ، آبُک تذکِر آو 100 لَٹہِ، گوٚو آب چھُ ضروٗری۔ اَسہِ چھُنہٕ یہِ باسان کینٛہہ، مطلب، اَسہِ چھُنہٕ یہِ فیٖلِنٛگ، یہِ احساس چھُنہٕ اَسہِ کینٛہہ، اَسہِ چھُنہٕ یہِ اِنٹرنَلایز قرآنٕچ مَسیج کٔرمٕژ کینٛہہ۔ تَمیُک نتیٖجہٕ کیٛاہ چھُ نیران کہِ أسۍ چھِ اَکھ چیٖز کَران، مان لیجیے نٮ۪ماز پَرو أسۍ، اَتھ پٮ۪ٹھ کَرو أسۍ کینٛہہ اقدام، اَتھ پٮ۪ٹھ یی گرفت تہِ تھوڑا بہت مساجد وغیرہ یِمَن جایَن کَرنہٕ یا گَرِ کَرنہٕ، مگر ییٚمہِ ساتہٕ آبٕچ وٲرۍ وٲژ، أسۍ چھِنہٕ کٕہٕنۍ اَتھ سۭتۍ ہٮ۪کان اِنصاف کٔرِتھ۔ کیٛازِ؟ تِکیٛازِ یِم زَن مقاصد چھِ، اوبجیکٹِوز چھِ شریعتٕکۍ، تِم چھِنہٕ أسۍ ہٮ۪کان انڈرسٹینڈ کٔرِتھ کینٛہہ۔ یِتھَے کٔنۍ سٲنۍ انسٹیٹیوٗشنٕز کِتھ کٔنۍ پَکن، سون مسجد، سون اوقاف، سانہِ فیملی، سون مارکیٹ، سون گورمٮ۪نٛٹ، یِم کِتھ کٔنۍ چلن؟ اَسہِ چھَنہٕ کانٛہہ تہِ تھیوری وٕنِس تام یِمَن پٮ۪ٹھ بَنٲومٕژ۔ ٹھیٖک؟ اَسہِ چھِ ہوٲیی سرسری، ییٚمہِ ساتہٕ اِنسان یعنی کہِ وٕچھان چھُ تِم چیٖز، ییٚمہِ ساتہٕ لُکھ چھِنہ بحث کَران، پَتہٕ بَناوو أسۍ اِسلٲمی نِظام۔ ٹھیٖک، پَتہٕ اگر تٔمِس وَنو نِظامٕچ سپیلِنٛگ وَن، تیٖژاہ ہَن تہِ آسہِ نہٕ محنت کٔرمٕژ آز تام کینٛہہ۔ تصوُرٕے چھُنہٕ کہِ مطلب معاملہٕ چھُ کیٛاہ تہٕ أسۍ کَرو کیٛاہ۔ کانٛہہ تہِ چیٖز کَرنہٕ برونٛٹھ چھُ پٮ۪وان تَمِچ تھیری کِرٛییٹ کَرٕنۍ، تَمیُک تصوُر کِرٛییٹ کَرُن، ذہنی اَکھ، عقلی اَکھ، یعنی کہِ اَکھ نقشہٕ چھُ پٮ۪وان کھینٛچُن کہِ بہٕ وَنان کیٛاہ چھُس، یہِ کُکُن گژھِ تہٕ یہِ کوٗتاہ پرٛیکٹِکَل چھُ پَتہٕ۔ ہاں، وہ سب چیزیں ہم نہیں کرتے ہیں۔ تُہۍ وٕچھِو، دُنیا اَکھ چھُ وَنان، مطلب، آپ نے کافی سارے شاید لوگ دیکھے ہوں گے کہ اسلامی نظام گژھِ آسُن، اسلامی نظام گژھِ آسُن۔ مےٚ چھُنہٕ باسان 2.5 مِنَٹ نیرن نہٕ کٲنٛسہِ ہٕنٛدِس اسلٲمی نظامَس۔ اگر نہٕ وَنو برونٛٹھ کَنہِ، "ہے، ژٕ وَن یہِ کیٛاہ گوٚو؟" مےٚ چھُنہٕ باسان 2.5 مِنَٹ نیرن نہٕ کینٛہہ۔ أسۍ چھِ وۄنۍ وَنان اسلٲمی نظام گوٚو اَتھٕ ژَٹٕنۍ۔ تِکیٛازِ اَسہِ چھُ فیورِٹ، واللہ اعلم أسۍ کیٛازِ چھِ یَژھان یہِ کَرُن۔ اسلٲمی نظام ہسا گوٚو، اگر کانٛہہ، مان لیجیے، کانٛہہ غلط کرِ، تٔمِس چھِ 80 کوڑ دِنۍ۔ أسۍ چھِ، مطلب، حدوٗد چھِنہ، حدوٗد یِم شریعتن بیان چھِ کٔرمٕتۍ، تِم چھِ لاسٹٕکۍ چیٖز یِم زَن شریعتن چھِ بیان کٔرمٕتۍ۔ أسۍ چھِ گۄڈٕنٮ۪تھ تِمٕے اَنان، پَتہٕ تیُتُے وَنان۔ اَکھ گوٚو نہ، اَکھ چھِ أسۍ گۄڈٕنٮ۪تھ تِم اَنان، کران چھِ أسۍ اَکھ جُرُم، پَتہٕ چھِ تیُتُے وَنان، کران چھِ أسۍ بیٛاکھ جُرُم۔ اَوَے چھُ، یہِ چھُنہٕ دعوت یۄس زَن چھِ، یہِ چھِ واریاہ کَمپلِکیٹِڈ اَکھ اِشوٗ۔ دعوت کرنہٕ خٲطرٕ چھُ گۄڈٕنٮ۪تھ اِنسانَس واریاہ وٕچھُن کہِ مسٲیِل کیٛاہ چھِ، تَمہِ پَتہٕ ہیٚکہِ سُہ دعوتٕچ کٲم کٔرِتھ۔ محض کانٛہہ چیٖز وٕچھ کُنہِ جایہِ تہٕ ژھُن ؤنِتھ، it is not fair۔ یِتھَے کٔنۍ چھُنہٕ اَسہِ یَتھ پٮ۪ٹھ بحث کوٚرمُت کینٛہہ کہِ اَما آرٹِفِشَل اِنٹیلِجَنس کیٛاہ چھِ تہٕ یہِ کِتھ کٔنۍ، اَمیُک مقاصد کیٛاہ گژھن آسٕنۍ، یا أسۍ کِتھ کٔنۍ ہٮ۪کو اَمیُک یوٗز کٔرِتھ، یا نیشنَل ڈِفٮ۪نٕس کیٛاہ گوٚو، یا نیشنَلِزم کیٛاہ گوٚو، یا باقٕے یِم زَن مسٲیِل چھِ، ہم تو ان کے اوپر بات کبھی کرتے ہی نہیں ہیں، نہ چھُ اَسہِ یہِ ٹٮ۪نشَنٕے۔ ٹھیٖک، سٲنۍ یۄس زَن نظر چھِ، سُہ گوٚو گَرِ پٮ۪ٹھ نوکری، نوکری پٮ۪ٹھ گَرٕ، تہٕ پَتہٕ گوٚو زیادٕ سے زیادٕ بیٚیہِ مسجد مٔنٛزۍ مٔنٛزۍ، that is it۔ سون دُنیا چھُ أتھی ختم گژھان۔ باقٕے چھِنہٕ أسۍ باقٕے چیٖزَن مُتعلِق، یِم زَن واریاہ ایسینشَل چھِ، ضروٗری چھِ بحیثیت اَکھ سماج أکِس کٔمنِٹی خٲطرٕ، تو وہ چیز ہم نہیں کرتے ہیں۔ تہٕ یہِ اوسُس بہٕ عرض کران اَتھ چیٖزَس مُتعلِق کہِ اَکھ بُنیٲدی غلطی، اَکھ بُنیٲدی کرٛایسِس یۄس زَن سٲنِس سماجَس منٛز چھِ، یُس زَن وجہ چھُ سانہِ سماجچہِ کرٛایسِس ہُنٛد، یُس زَن أسۍ وٕچھان چھِ انتشار مُسلِم سوسایٹی منٛز، سُہ گوٚو مقاصدَن مُتعلِق چھُنہٕ اَسہِ فہم کینٛہہ، اَسہِ چھُنہٕ انڈرسٹینڈنگ مقاصدَن مُتعلِق کینٛہہ، ییٚمہِ کہِ وجہ سۭتۍ کیٛاہ چھُ گژھان کہِ سون سورُے معاملہٕ یُس زَن چھُ، سُہ چھُ بِگڑان۔ اَسہِ چھُنہٕ نظر روزان تَتھ ٹارگیٹَس پٮ۪ٹھ کینٛہہ، یوٚتتھَن اَسہِ واتُن چھُ۔ أسۍ چھِ صحراہَس منٛز نَژان، منٛزٕ یورٕ منٛزٕ ہورٕ، اور کوئی آبجیکٹو ہمارا نہیں ہے۔ أسۍ کَروا کنٹِنیوٗ تہٕ کَرو اختتام انشاءاللہ۔ چلو، وۄنۍ کَرو أسۍ لاسٹ اَکھ، بیٚیہِ اَکھ اَتھ منٛز وجہ، یُس زَن تصوُرٲتی وجہ چھُ، کہِ کرٛایسِس کیٛازِ چھُ مُسلمان سماجَس منٛز، اور سُہ چھُ the crisis of adaptation۔ The crisis of adaptation۔ Adaptation آسہِ تۄہہِ نوجوانو آسہِ یہِ پوٚرمُت تہِ، لۄکٕٹۍ بَچہِ آسن یہِ پَران تہِ، the process or state of adjusting to environment۔ پنٛنِس اٮ۪نوِرانمٮ۪نٛٹَس سۭتۍ موافق بَنُن، اَمہِ مُطابق پَنُن پان، یعنی کہِ اَمہِ کِس قٲلبَس منٛز ترٛاوُن، اَمہِ مُطابق عمل کَرٕنۍ، تٔتھۍ چھِ أسۍ وَنان ایڈَپٹیشَن۔ ایڈَپٹیشَن مطلب گوٚو، مان لیجیے، أسۍ گٔے کُنہِ جایہِ، اَتہِ چھُ گرمی ہُنٛد ماحول، پَتہٕ پَتہٕ اَتھ منٛز پَنُن پان ایڈجسٹ کَرُن۔ یا اَتہِ چھُ واریاہ سردی ہُنٛد ماحول، پَتہٕ پَنُن پان اَتھ منٛز تَمی حِساب ایڈجسٹ کَرُن۔ اَتھ وَنو أسۍ ایڈیپٹیشن، واریاہ سادٕ لینٛگویج منٛز اگر أسۍ یہِ وَنو۔ تہٕ وۄنۍ چھُ سوال پٲدٕ سپدان کہِ یہِ ایڈیپٹیشنُک مسلہٕ کیازِ چھُ واریاہ ضروٗری؟ یہِ چھُ اس لیے ضروٗری تِکیازِ دُنیا یُس زن چھُ، سوسایٹی یۄس زن چھِ، انسٲنیت یۄس زن چھِ، یہِ چھِ ہیٹیروجینس۔ ہیٹیروجینسُک مطلب گوٚو اَتھ منٛز چھِ مُختٔلِف طبقہٕ، واریاہ ویرایٹی لُکن ہٕنٛز۔ بلکہِ اگر دُنیاہَس منٛز 8 بِلین لُکھ چھِ، تُہۍ سمجھِو یہِ کہِ 8 بِلین دُنیا چھُ، 8 بِلین سونٛچ، 8 بِلین سٹایل چھِ۔ وۄنۍ چھُ اَتھ 8 بِلینَس منٛز چھُس اَکھ نفر بہٕ، یا وۄنۍ کَرٕ بہٕ تصوُر یُتُے کہِ بہٕ چھُس پنٛنِس سماجَس منٛز وۄنۍ گٔنٛزراوان۔ وۄنۍ نِمہٕ بہٕ محلہٕ زٕ ژور یا گام زٕ ژور نِمہٕ بہٕ، کانٛہہ پٔٹِکیوٗلَر ایریا نِمہٕ بہٕ، اَتہِ تہِ چھِنہٕ کَم ویرایٹی آسان ایویلیبٕل کینٛہہ۔ تہٕ اَسہِ چھِ اَکھ کرٛایسِس کہِ أسۍ چھِنہٕ ہٮ۪کان ایڈیپٹ گٔژھِتھ کینٛہہ۔ تہٕ أسۍ چھِنہٕ گۄڈٕنٮ۪تھ یہِ ہٮ۪کان تسلیٖمٕے کٔرِتھ کہِ ویرایٹی چھِ۔ أسۍ چھِ دَپان، ہے، ویرایٹی کیٛازِ چھِ، یہِ گژھِ نہٕ آسٕنۍ کینٛہہ۔ حالانکہِ ویرایٹی آسُن یُس زَن چھُ، مُختٔلِف طبقہٕ آسٕنۍ، مُختٔلِف فِکرٕ آسنہِ، مُختٔلِف سونٛچ آسٕنۍ یِم زَن چھِ، یہِ چھُ فطری اَکھ معاملہٕ اور قرآن چھُ اَتھ تھورولی اینڈورس کران۔ ہر پیجَس پٮ۪ٹھ وٕچھِو تُہۍ مُسلمان سُنٛد تذکرٕ، کٲفرٕ سُنٛد تذکرٕ، مُنافِق سُنٛد تذکرٕ، نیکوکار سُنٛد تذکرٕ تہٕ فاجر سُنٛد، یُس زَن گۄناہ گار آسہِ، یُس زَن کرٛمنل ماینڈِڈ آسہِ، تٔمۍ سُنٛد تذکرٕ۔ اور یہِ چھُ سٲرسٕے قرآنَس منٛز نظر۔ مان لیجیے، سٲری بَنے نیکوکار، وۄنۍ سا قرآن کَتھ لَگہِ تیٚلہِ؟ ییٚمہِ ساتہٕ سٲری بَنے نیکوکار، اَتہِ چھُ لیکھِتھ مُنافِقَس مُتعلِق، مُنافِق ما چھُ وۄنۍ کٕہٕنۍ؟ اَتہِ چھُ لیکھِتھ فاجر، فاجر تہِ چھُنہٕ وۄنۍ کٕہٕنۍ۔ اَتہِ چھُ لیکھِتھ کافر، کافر تہِ چھُنہٕ وۄنۍ کٕہٕنۍ۔ گوٚو قرآنٕچ یۄس زَن یہِ ہدایت چھِ ہر پیجَس پٮ۪ٹھ، یہِ بَنے رِڈنڈنٹ۔ رِڈنڈنٹ گوٚو یَتھ نہٕ وۄنۍ استعمالٕے چھُ۔ یہِ ہیٚکیٛاہ مُمکِن گٔژھِتھ؟ گوٚو قرآنُک یُس زَن پیغام چھُ، یۄس زَن ہدایت چھِ، یہِ روزِ قیامتَس تام برابر برقرار۔ اور تَمہِ خٲطرٕ چھُ فطری طور ضروٗری کہِ بٕتھِ گژھن تَمہِ نوعیتٕکۍ لُکھ آسٕنۍ۔ ہر سماجَس منٛز گژھن اَمہِ نوعیتٕکۍ کریکٹرس آسٕنۍ، کردار آسٕنۍ، اور یہ ہوں گے۔ فطرتی تو تقاضہٕ چھِ۔ واریاہ لُکھ چھِ کران شکایت، دَپان، ہے، اُستادَن مُتعلِق تہِ چھُ یہِ بَڑٕ مشہوٗر، ہے، وٕچھ سا، پَتہٕ ہسا کوٚر، وٕچھُکھ فلٲنۍ جایہِ اُستاد، تٔمۍ ہسا کوٚر یِتھ کٔنۍ۔ بہٕ چھُس تِمَن دَپان، اگر نہٕ یہِ کَرِ، یہِ سا چھِ پرابلم۔ اگر أمۍ کینٛہہ غلطی کٔر، یہِ چھَنہٕ پرابلم کینٛہہ۔ تِکیٛازِ فطرتُک تقاضہٕ چھُ، اگر 1000 اُستاد چھِ، فطرتُک تقاضہٕ چھُ 2% آسن اَتھ منٛز خراب۔ یہِ چھُ فطرتُک تقاضہٕ، یعنی سوسایٹی ہٕنٛز یۄس زَن نیچر چھُ، نہ، یہِ گژھِ آسُن، نہ، بہٕ چھُس وَنان آسان چھُ۔ کُنہِ تہِ سوسایٹی منٛز وٕچھِو تُہۍ، نفر جورٕ آسن خراب، ہنٛگ تہٕ منٛگ آسن تِم خراب، وِدآوُٹ اینی توقع آسن تِم خراب۔ مگر یہِ آسہِ ہر کُنہِ جایہِ، یہِ آسہِ نہٕ أکسٕے جایہِ۔ تُہۍ گٔژھِو امریکہس منٛز، تَتہِ تہِ آسن کرٛمنل، تُہۍ گٔژھِو سعودی منٛز، تَتہِ تہِ آسن تَمہِ نوعیتٕکۍ لُکھ، تُہۍ گٔژھِو بیٚیِس جایہِ، تَتہِ تہِ آسن تَمہِ نوعیتٕکۍ لُکھ۔ یہِ ایکسپیکٹ کرُن کہِ نہ سا کٕہٕنۍ گژھِ نہٕ خراب آسُن، ٹھیٖک، یہِ چھُ غٲر فطری تقاضا اکھ۔ یہ غیر فطری تقاضا ہے، اور جب بھی ہم یہ کرتے ہیں تو ہم مسائل پیدا کرتے ہیں۔ وۄنۍ کِتھ کٔنۍ چھِ أسۍ مسلہٕ پٲدٕ کران؟ مان لیجیے ٹیٖچِنٛگ کمیونِٹی چھِ، ٹیٖچِنٛگ کمیونِٹی منٛز چھِ، مان لیجیے، یِم چھِ ساسن منٛز چھِ یِم، یعنی کہِ ٹیٖچٲرٕس۔ وۄنۍ چھُ اکھ ٹیٖچر چھُ کینٛہہ کران، أسۍ چھِ تیوٗت ایگزیجریٹ کران، أسۍ چھِ تیوٗت ایگزیجریٹ کران کہِ سٲرٕے کمیونِٹی چھِ أسۍ بدنام کران۔ ییٚمہِ ساتہٕ سٲرٕے کمیونِٹی بدنام کٔر، تَتھ منٛز چھُ پَتہٕ دَپان، وۄنۍ چھِ أسۍ ہِشی کَتھا، وۄنۍ چھِ أسۍ بدنامٕے، وۄنۍ چھُنہٕ اَسہِ ناوٕے کانٛہہ، let it be. اور یہِ چھُ ڈینجرس آسان، ییٚمہِ ساتہٕ کانٛہہ کمیونِٹی نیگیٹِوِٹی ایبزارب کرِ پَتہٕ اَتھ لیولہِ تام، سُہ چھُنہٕ ٹھیٖک آسان سوسایٹی خٲطرٕ کینٛہہ۔ ٹھیٖک، اگر أسۍ مان لیجیے کُنہِ جایہِ گژھو، پَتہٕ بیٚہمو بیکار اَتہِ، ٹھیٖک چھُنہ؟ اگر بیکار بیٚہمو، سُہ بیکار بِہُن یُس زَن چھُ، یہِ چھُنہٕ مُفیٖد آسان کینٛہہ سوسایٹی خٲطرٕ، انسٹِٹیوٗشنَن خٲطرٕ چھُنہٕ یعنی ٹھیٖک آسان کینٛہہ۔ یہِ چھُ گژھِ انشور کرُن اکھ انسان، سُہ گژھِ گرٕ، مگر بیکار چھُنہٕ تھاوُن کُنہِ دفترس منٛز تھاوُن، سکوٗلس منٛز تھاوُن، بیٚیہِ کُنہِ بیکار تھاوُن۔ That is not a good policy. تِکیٛازِ تُہۍ چھِو نہٕ سُہ ہیٚچھناوان بیکار روزُن، رایٹ اور رانگ؟ تُہۍ دٔپِو کٲنٛسہِ دَپَس، ہے نہ سا، أسۍ ہسا تھاوہوتھ ژٕ دفترس منٛز، ژےٚ کٲم چھے یا نہ چھے کٲم؟ What is happening with him? تٔمۍ سٕنٛز سایکی کیٛاہ گژھِ ڈیولپ؟ سُہ کرِ تِم میکینزمٕز پٲدٕ، تٔمِس چھُ سُہ مجبوٗر، ایڈیپٹیشن چھِ تٔمِس کرٕنۍ، سُہ کرِ تِم میکینزمٕز پٲدٕ ییٚمہِ سۭتۍ سُہ پنُن ٹایم کرِ یعنی پوٗرٕ ٹایم نِبایہِ۔ پتہٕ ییٚمہِ دۄہ کٲم آسہِ، تٔمِس آسہِ ہۄتھ عادت گوٚمُت، سُہ کرِ پتہٕ سۄے کَتھ۔ تٔمِس چھُ پَے وۄنۍ ہۄتھ کیٛاہ مَزٕ چھُ، بہٕ کِتھ کٔنۍ کَرٕ پَنُن پان ایڈجسٹ۔ اور یہ ہوتا ہے، تِکیٛازِ یِم زَن علوٗم چھِ بُنیٲدی طور، تِم چھِ نَژان ہیوٗمَن سایکالجی أنٛدۍ أنٛدۍ، اِنسٲنی نفسیاتَس أنٛدۍ أنٛدۍ۔ اور یُس قوم یِم چیٖز سَمجھان آسہِ نہٕ کینٛہہ، سُہ چھُ پَتہٕ نۄقصان کَران اَمہِ کہِ وجہ سۭتۍ۔ اَتھ پٮ۪ٹھ دِمہٕ بہٕ بیٚیہِ کینٛہہ مِثال، مگر that won't be right، تہٕ اِنشاء اللہ کُنہِ ساتہٕ کَرو بیٚیہِ کَتھ۔ اللہ تعالیٰ چھُ قرآنِ مُبارکَس منٛز فرماوان، سورہ تغابُنَس منٛز چھُ دوٚیِم آیت کہِ "هو الذی خلقکم فمنکم کافر ومنکم مؤمن"۔ اللہ تعالیٰ ہَن ہسا بَنٲیوٕ تُہۍ، تۄہہِ منٛز چھِ وۄنۍ کٕم؟ کٲفِر تہٕ تَمہِ پَتہٕ کٕم چھِ؟ گۄڈٕ کَمیُک تذکِرٕ آو؟ گۄڈٕ آو کٲفرٕ سُنٛد تذکِرٕ، پَتہٕ کٔمۍ سُنٛد آو؟ مومِن سُنٛد تذکِرٕ۔ اور یہِ چھُ یِتھ کٔنۍ تہِ پوٚز، زیادٕ چھا کٲفِر کِنہٕ زیادٕ چھِ مومِن؟ جنرلی چھِ کٲفِر آسان زیادٕ، اس لیے فرمو اللہ تعالیٰ ہن، اللہ تعالیٰ ہن بنٲیِو تُہۍ، تۄہہِ منٛز چھِ وۄنۍ کٲفِر، بیٚیہِ چھِ مومِن۔ مومِن تھٲیِن سیکنڈ سٹیجس پٮ۪ٹھ، کٲفِر تھٲیِن گۄڈٕنِکِس، یعنی زیادٕ آسن کٕم اَتہِ؟ زیادٕ آسن کٲفِر سماجس منٛز۔ یہِ سونٛچ وۄنۍ پٲدٕ آسُن گوٚمُت أکِس سوسایٹی منٛز کہِ کٲفِر گٔژھۍ نہٕ آسٕنۍ، اَمہِ سۭتۍ مۄکلن نہٕ کٲفِر کینٛہہ، مگر أمِس گژھِ نۄقصان پانَس۔ ییٚمہِ ساتہٕ اَسہِ سایکی گژھِ ڈیولپ کہِ مُسلمانٕے یوت گژھن آسٕنۍ، ٹھیٖک، کٲفِر ما مۄکلن اَمہِ کہِ وجہ سۭتۍ، یہِ چھِ صحیح ظٲہِر کَتھا، فطری طور آسن۔ اَمہِ سۭتۍ گژھِ نہٕ وۄنۍ ہُمن نۄقصان کینٛہہ، مگر أمِس گژھِ نۄقصان، تِکیٛازِ یہِ چھُ اَکھ نفسیٲتی طور غلط اَکھ بِگنِنٛگ یا غلط اَکھ، یعنی کہِ نظریہ۔ یِتھَے کٔنۍ چھُ اللہ تعالیٰ فرماوان مُختٔلِف جایَن کہِ اللہ تعالیٰ ہَن ہسا سوٗز پیغام، وۄنۍ چھُ تۄہہِ تام، تُہۍ أنِوا ایٖمان کِنہٕ تُہۍ روٗزِو کٲفِر۔ گوٚو اِجازت کٔمۍ دیُت؟ گۄڈٕنِکِس آیتَس منٛز فرمو اللہ تعالیٰ ہَن، دوٚیمٮ۪ن لفظن منٛز کٲفرٕے آسن زیادٕ، دوٚیمِس منٛز فرمون ہے اِجازت چھُ۔ گوٚو اگر خۄدایَن چھُ دیُتمُت اِجازت لُکَن مُختٔلِف ادیانَن پٮ۪ٹھ پَکنُک، روزنُک، مُختٔلِف افکارَن پٮ۪ٹھ روزنُک، why should we make it an issue؟ اچھا، اَسہِ چھُ مُسلمانَن منٛز یہِ اِشوٗ بَنان واریاہ زیادٕ، ہے فلٲنۍ ہسا سُہ چھُ وۄنۍ آز بدلٕے فلسفہٕ وَنان۔ ٹھیٖک، اَسہِ چھُ باسان اگر نہٕ سانہِ، مطلب، سوسایٹی ہٕنٛدِ نظریہ نٮ۪بر اگر سُہ سونٛچان چھُ، کران چھُ کانٛہہ چیٖز، سانہِ خٲطرٕ چھُ بَنان یِہوٚے یہِ، اللہ تعالیٰ بچٲیِن، یِہوٚے پاما ہِش چھُ بَنان یا مُصیٖبتہ ہیوٗ چھُ بَنان، یُس زَن گوٚژھ نہٕ گژھُن، تِکیٛازِ تٔمِس کٔمۍ چھُ دیُتمُت اِجازت؟ تٔمِس چھُ خۄدایَن دیُتمُت اِجازت، سُہ ہیٚکہِ بٔنِتھ۔ پَتہٕ کَرِ اللہ تعالیٰ تٔمۍ سُنٛد حِساب تَتہِ، that is a separate issue، مگر یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ یِتھَے کٔنۍ چھُ اللہ تعالیٰ فرماوان، یہوٗدَن ہُنٛد تذکرٕ چھُ کران، نصاراہَن ہُنٛد تذکرٕ چھُ کران، مجوٗسَن ہُنٛد تذکرٕ چھُ کران، مُشرِکَن ہُنٛد تذکرٕ چھُ کران، باقٕے کمیونٹیَن ہُنٛد تذکرٕ چھُ اللہ تعالیٰ قرآنَس منٛز کران۔ اور یہ اس لیے تذکرہ ان کے بارے میں آیا ہے کیونکہ یہ کمیونٹیز رہیں گی، یوٚتام تہِ یہِ دُنیا چلان چھُ، مور اور لیس یہ ایسا ہی چلے گا۔ کانٛہہ ہیٚکہِ ٲسِتھ سُہ ایکسٹرٛیٖم کیس ییٚتھَن زَن پَتہٕ مے بی کٲفِر آسہِ نہٕ کٕہٕنۍ، یا کانٛہہ ہیٚکہِ سُہ تہِ ایکسٹرٛیٖم کیس ٲسِتھ ییٚتھَن نہٕ مومِن آسہِ کانٛہہ، مگر سُہ چھُ اَکھ ایکسٹرٛیٖم کیس۔ جنرل سوسایٹی پَکہِ یِتھَے کٔنۍ، اَتھ منٛز آسن کٲفِر تہِ تہٕ اَتھ منٛز آسن مومِن تہِ۔ تہٕ اِسلٲمی ایپروچ کیٛاہ چھُ وۄنۍ، ییٚمہِ ساتہٕ وۄنۍ یہِ وٕچھ اَسہِ کہِ یہِ چھُ فطری اَکھ معاملہٕ اَکھ، یہِ پَزِ نہٕ اَسہِ چیلنج کَرُن کینٛہہ۔ اَسہِ پَزِ نہٕ یہِ سایکی پانَس منٛز اَکھ نفسیات ڈیولپ کَرٕنۍ کینٛہہ کہِ کٲفِر گٔژھۍ نہٕ آسٕنۍ یا فلٲنۍ طبقٕکۍ گٔژھۍ نہٕ آسٕنۍ، فلٲنۍ فِکرِ ہِنٛدۍ گٔژھۍ نہٕ آسٕنۍ مُسلمانو منٛزٕے۔ اگر کانٛہہ سُنی چھُ، سُہ دَپہِ ہے شیعہ گٔژھۍ نہٕ آسٕنۍ، شیعہ چھُ کانٛہہ، سُہ دَپہِ سُنی گٔژھۍ نہٕ آسٕنۍ۔ اگر کانٛہہ بریلوی چھُ، سُہ دَپہِ ہے دیوبند گٔژھۍ نہٕ آسٕنۍ یا اہل الحدیث گٔژھۍ نہٕ آسٕنۍ، یا اہل الحدیث آسہِ کانٛہہ، سُہ دَپہِ ہے بیٛاکھ طبقہٕ گوٚژھ نہٕ آسُن۔ یُس زَن یہِ سایکی ڈیولپ کَرٕنۍ یۄس زَن چھِ پانَس منٛز، یہِ چھُ نۄقصان أمۍ سٕے شخصَس واتناوان، یہِ چھُنہٕ باقیَن کینٛہہ نۄقصان واتناوان کینٛہہ۔ اَمہِ سۭتۍ چھُنہٕ حالت بدلان کینٛہہ، أمِس چھُ پانَس نۄقصان اَمہِ کہِ وجہ سۭتۍ گژھان۔ وۄنۍ اِسلام کیٛاہ چھُ أسۍ اَتھ ضِمنَس منٛز وَنان کہِ اگر یُتھ ہیوٗ معاملہٕ چھُ، وۄنۍ یہِ چھِ اَکھ حقیٖقت، اِسلام کیٛاہ چھُ اَسہِ سَمجھاوان؟ مۄختصر وَنہٕ بہٕ، مےٚ کٔژ مِنَٹ چھِ؟ چلو، مۄختصر وَنہٕ بہٕ کہِ اللہ تعالیٰ چھُ قرآنِ مُبارکَس منٛز فرماوان کہِ اگر نہٕ یِم تۄہہِ سۭتۍ جنگ چھِ کران، تۄہہِ پٮ۪ٹھ یِم تلوار چھِ چلاوان کینٛہہ، ٹھیٖک، یا تۄہہِ خلاف کینٛہہ خطرناک سٲزِش چھِ کران، ٹھیٖک، تیٚلہِ روٗزِو سا تُہۍ یِمن سۭتۍ دوستان کِس ماحولس منٛز، بڑٕ یعنی کہِ احسان کِس معاملس منٛز، یِمن سۭتۍ کٔرِو سا بِر۔ بِر لفظ چھِ أسۍ اکثر حدیثن منٛز وٕچھان مٲلِس ماجہِ خٲطرٕ۔ ٹھیٖک، یعنی تُہۍ کٔرِو بِرُک سلوٗک کٕمن سۭتۍ؟ یِم زَن نان مُسلِمٕز آسن، یِم زَن کٲفِر تُہنٛدِ سوسایٹی منٛز آسن۔ گوٚو، یُس یہِ نفسیات چھُ، اللہ تعالیٰ چھُ یہِ ختم کران، اللہ تعالیٰ چھُنہٕ یہِ اینڈورس کران، یعنی کہِ دیٖنِ اسلامس منٛز کینٛہہ، شریعت اسلامیس منٛز چھنہٕ اتھ جاے کینٛہہ، بلکہِ الٹہٕ چھُ اللہ تعالیٰ سمجھان، تۄہہِ چھُ یہِ قبوٗل کرُن، تۄہہِ چھُ ایکسیپٹ کرُن۔ ایکسیپٹے یوت چھُنہٕ کرُن، بلکہِ یِمن سۭتۍ کیٛاہ چھُ کرُن؟ یِمن سۭتۍ چھُ رُت سلوٗک کرُن، یِمن سۭتۍ چھُ حُسنِ سلوٗک کرُن، الا کہِ یِم کرن تۄہہِ خلاف جنگ، یا یِم کیٛاہ کرن، تۄہہِ خلاف کرن یِم سٲزِش کینٛہہ، وُلٹہٕ پہم تۄہہِ کوٗشِش کرن، تُہۍ گٔژھِو بے دخل گژھٕنۍ پننیو گرو منٛز، یُتھ ہیوٗ کانٛہہ معاملہٕ کرن۔ ادروایز یُس زن عام حالت چھِ، أسۍ گژھو وٕنۍ جرمنی منٛز آسہِ کانٛہہ، امریکہس منٛز آسہِ کانٛہہ، انڈیاہس منٛز آسہِ کانٛہہ، باقٕے کنٹریزن منٛز آسہِ کانٛہہ، تو اس کو حسن سلوک کے ساتھ لوگوں کے ساتھ رہنا ہے، ارریسپیکٹو ان کا مذہب کیا ہے، کیونکہ اسلام اس کی اجازت نہیں دیتا ہے۔ یہِ چھُ اکھ۔ مےٚ ووٚن کہِ اَسہِ چھِ کوٗشِش کَرٕنۍ کیٛاہ؟ حُسنِ سلوٗک سان، میوٗچوَل ریسپیکٹ سان، بَڑٕ کاپریشنہٕ سان یِمَن لُکَن سۭتۍ بِہُن، ٹھیٖک؟ یُتُے یوت چھُنہٕ وۄنۍ اِسلام اَسہِ ہیٚچھناوان کینٛہہ۔ اِسلام چھُ ہیٚچھناوان کہِ تُہۍ کٔرِو سا ایکاموڈیٹ۔ ایکاموڈیٹ مطلب کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ مثال کے طور پر سورہ آل عمران کِس آیت 186 منٛز فرماوان کہِ اللہ تعالیٰ ہسا آزمایہِ تۄہہِ تُہنٛدِ نفسہٕ کہِ ذٔریعہٕ، تُہنٛدِ باقٕے مال تہٕ نفسہٕ کہِ ذٔریعہٕ ہسا آزمایہِ تۄہہِ۔ وَلَتَسْمَعُنَّ مِنَ الَّذِينَ أُوتُوا الْكِتَابَ مِنْ قَبْلِكُمْ وَمِنَ الَّذِينَ أَشْرَكُوا أَذًى كَثِيرًا۔ بیٚیہِ ہسا بوٗزِو تُہۍ کٲنٛسہِ زبٲنۍ، اہلِ کتابن ہٕنٛدِ زبٲنۍ، یعنی یہوٗدو نصاراہن ہٕنٛدِ زبٲنۍ بوٗزِو تُہۍ، بیٚیہِ مُشرِکو ہٕنٛدِ زبٲنۍ بوٗزِو تُہۍ غلیظ چیٖز پانس مُتعلق۔ یعنی تِم تُلنو تۄہہِ رٮ۪س، تِم وننو تۄہہِ بُرٕ بَلہٕ وننو تۄہہِ، یہ چیٖز تو ہو جائے گی آپ کے ساتھ۔ ٹھیٖک، یہِ کُس چھُ وَنان؟ یہِ چھُ قرآنِ مُبارک فرماوان آلِ عمران کِس آیت 186 منٛز۔ ٹھیٖک، وَإِن تَصْبِرُوا، وۄنۍ اگر تۄہہِ صبر کوٚروٕ۔ رِٹیلیشن چھُ تُہُنٛد حق، تُہۍ ہیٚکِو مان لیجیے رِٹیلیٹ کٔرِتھ، تُہۍ ہیٚکِو کٲنٛسہِ، اگر تۄہہِ کانٛہہ اورٕ کرِ کینٛہہ، عدلُک تقاضہٕ چھُ کہِ تُہۍ ہیٚکِو تٔمِس واپس کٔرِتھ پراپر چینلہِ تھرٛوٗ۔ مگر تَمہِ کھۄتہٕ بوٚڑ، یعنی طریٖقہٕ کیٛاہ چھُ، تَمہِ کھۄتہٕ بہتر طریٖقہ کار کیٛاہ چھُ؟ وَإِن تَصْبِرُوا وَتَتَّقُوا۔ اگر تُہۍ وۄنۍ صبرس کٲم ہیٚیِو، اگر تُہۍ اللہ تعالیٰ ہس کھوٗژِو، تقویٰ کٔرِو تُہۍ اختیار، فَإِنَّ ذَلِكَ مِنْ عَزْمِ الْأُمُورِ، تیٚلہِ گوٚو سُہ زبردست عزمٕچ کٲم۔ تیٚلہِ کٔروٕ تۄہہِ زبردست اِرادٕچ کٲم۔ یعنی اِرادٕچ کٲم چھِ ایکچُولی معاف کرُن اَتھٮ۪ن، بیٚیِس نہٕ سزا دیُن کینٛہہ، بیٚیِس نہٕ یعنی کہِ تکلیٖف واتناوُن کینٛہہ، بلکہِ بیٛاکھ ایکاموڈیٹ کرُن۔ بیٚیہِ کمیونٹی ہُنٛد نفر اگر چھُ، یہِ چھُ ونان سٲنِس مذہبس مُتعلق کینٛہہ، باقٕے چیٖزن مُتعلق کینٛہہ، we need to accommodate that۔ یہِ چھُ اَسہِ اسلام ہیٚچھناوان۔ بلکہِ سورہ یہِ ہسا یہِ جاثیہس منٛز چھُ آیت 14 منٛز اللہ تعالیٰ فرماوان کہِ قل للذین آمنوا یغفروا للذین لا یرجون ایام اللہ۔ تُہۍ ؤنِو سا ایٖمان والٮ۪ن کہِ تُہۍ کٔرِو سا معاف تِمن لُکن یِم زن قیامتس پٮ۪ٹھ بھروسہٕ چھِنہٕ کران کینٛہہ، اللہ تعالیٰ ہس سمکھنس پٮ۪ٹھ بھروسہٕ چھِنہٕ کران کینٛہہ۔ تُہۍ ٲسِو عفو تہٕ درگُزر یِمن لُکن کران۔ اور واریاہ آیتِ مُبارکہ چھِ اتھ مُتعلق أسۍ لبان کتہِ؟ قرآن و سُنتس منٛز، یعنی کہِ قرآنس منٛز اور مُختٔلِف احادیٖث چھِ أسۍ وٕچھان، کُتبِ احادیٖثن منٛز، یِم زن اتھ چیٖزس یہِ اصوٗل اسہِ برونٛٹھ کنہِ تھاوان چھِ۔ بس ییٚمہِ ساتہٕ جنگ آسہِ، ییٚمہِ ساتہٕ تۄہہِ پٮ۪ٹھ چڑٲے گژھِ، تمہِ ساتہٕ چھُ اسلام اسہِ اجازت دِوان، ادروایز ایسی اجازت جنرلی اسلام ہمیں نہیں دیتا ہے۔ اچھا، تۄہہِ چھا پاے کہِ وٕنکیٚس یُس زن چھُنہ بحران اکھ چلان سب کانٹِنینٹس منٛز، انڈیا تہٕ پاکستانس درمیان چھُ اختلاف۔ امہِ اختلافٕچ وجہ کیٛاہ چھِ؟ امہِ اختلافُک وجہ چھُ کہِ زٕ کمیونٹی آسہٕ نہٕ یژھان أکِس اکھ سۭتۍ روزُن کینٛہہ، ٹھیٖک چھا؟ یا آو اکھ امپریشن کریٹ کرنہٕ کہِ زٕ کمیونٹی چھنہٕ یژھان أکِس اکھ سۭتۍ روزُن کینٛہہ۔ تتھ منٛز آسہِ دۄنوٕنی کمیونٹین آسن پنٕنۍ پنٕنۍ یعنی کہِ معاملات یا یِمو زن نیگیٹِو اکھ رول آسہِ ادا کوٚرمُت۔ مگر بہٕ ونہٕ یہِ، چوٗنٛکہِ we are Muslims، بہٕ ونہو تۄہہِ اکھ چیٖز یہِ کہِ اسہِ منٛز چھِ اکھ سُہ نفسیٲتی معاملہ اکھ وۄنۍ بنیومُت کہِ أسۍ چھِنہٕ یژھان غٲر مُسلِم أکِس ماحولس منٛز زندگی گُزارٕنۍ کینٛہہ، جو اچھی بات نہیں ہے۔ ٹھیٖک، ییٚمہِ ساتہٕ وۄنۍ یہِ مسلہٕ گژھِ کہِ أسۍ یژھوٕے نہٕ کینٛہہ غٲر مُسلِم کمیونٹی منٛز زندگی گُزارٕنۍ، ٹھیٖک، أسۍ یژھو کہِ یہِ گوٚژھ، تَمیُک نتایج چھِ پتہٕ یی نیران یہِ أسۍ وٕنکیٚس وٕچھان چھِ۔ اور اگر تُہۍ وٕچھِو نا، پارٹِشنس دوران کۭتیاہ لُکھ چھِ مٔمٕتۍ، کۭتیاہن لُکن سۭتۍ چھِ زیادتی گٔمٕژ، ٹھیٖک۔ I am not saying، بہٕ چھُس دَپان کہِ اَسہِ مُسلمانن تہِ چھُ یہِ دٮ۪ماغس منٛز تھاوُن کہِ غیر مسلم، باقی افکار کے لوگ، چاہے وہ مسلمانوں میں ہو یا غیر مسلم میں ہو، وہ ہمارے سوسائٹی کا حصہ ہونے ہی ہونے والے ہیں۔ اور ہمارا کردار ایسا نہیں ہونا چاہیے کہ ہم کہیں کہ یہ نہیں ہونے چاہیے۔ ہمارا کردار یہ ہونا چاہیے کہ ہم ان کو اکاموڈیٹ کریں، ان کے ساتھ خود کو اڈاپٹ کریں، ان کے یُس زن ماحول آسہِ، تتھ ماحولس منٛز پننہِ خٲطرٕ ژھانڈو أسۍ جاے، تِم ختم یا تِم، یہِ ہسا یہِ مارجنلایز کرنہٕ بغٲر، تِمن نۄقصان واتناونہٕ بغٲر۔ اور أسۍ چھِ اتھ مُتعلق مُختٔلِف یعنی کہِ مثال تہِ وٕچھان۔ مےٚ باسان، مےٚ میلیو نہٕ ٹایم یہِ یعنی کہِ امِچ ریفرنس ژھانڈنس میلیو نہٕ مےٚ ٹایم کینٛہہ۔ غالباً چھُ یوسف القرضاوی فقہ الزکاتس منٛز لیکھان کہِ کانٛہہ صحابی چھُ لیکھان حضرت عمر رضی اللہ عنہس کہِ ژٕ یہِ سا یور یتھ ایریاہس منٛز، تتہِ یِم زن غٲر مُسلِم تتِکۍ ٲسۍ، تِم کرِہن تٔمِس خیر مقدم۔ کٔمِس؟ حضرت عمر بن خطاب رضی اللہ عنہ۔ اچھا، وۄنۍ مگر یِم ہسا کرنی ژےٚ پننہِ آیہِ، کرنی ژےٚ یِم welcome. مان لیجیے تِم ترٛاوَن پوش یا تِم گیٚیَن کینٛہہ یا بیٚیہِ کانٛہہ چیٖز۔ وۄنۍ أسۍ کیٛاہ وَنو؟ اگر اَسہِ تہِ حظ، أسۍ دَپو، نہ، نہ، یہِ چھُنہٕ جٲیِز کینٛہہ، اِسلام ما چھُ یہِ مانان؟ حضرت عمر تہِ چھُ گۄڈٕنٮ۪تھ یِہوٚے موقف تھاوان۔ پَتہٕ چھُ تٔمِس لیکھان مُسلسل، دَپان، ہے نہ، ژٕ یہِ، ییٚتہِ چھِ نیگوسیشنہٕ کرنہِ، ییٚتہِ چھُ معاملات اَسہِ سُدھارٕنۍ، ییٖژاہ چیٖز ہن چھُ اَسہِ ایڈجسٹ کرُن، ہم نے یہ کرنا ہے۔ اور عمر بن خطاب وہاں جاتے ہیں، اگر میری یادداشت غلط نہیں ہے، فقہ الزکاتس منٛز چھُ یہِ واقعہ کُنہِ جایہِ لیکھِتھ۔ یہِ چھُ ایڈجسٹمنٹ پٮ۪وان کرُن۔ اور بیٛاکھ اکھ واقعہ چھُ وَنان کہِ اکھ کمیونٹی ہسا چھِ تِمن وَنان کہِ أسۍ ہسا دِمہو تۄہہِ، تُہۍ مہٕ ؤنِو جزیہ کینٛہہ، غٲر مُسلِم، تُہۍ مہٕ ؤنِو یَتھ جزیہ کینٛہہ، تُہۍ دٔپِو اَتھ زکوٰۃ، أسۍ دِمہو پَتہٕ تۄہہِ۔ اَسہِ روزِ عزت اَمہِ سۭتۍ، أسۍ دِمہو تۄہہِ ہُہ جزیہ ہٕے، مگر تُہۍ مہٕ ؤنِو اَتھ جزیہ کینٛہہ، تُہۍ ؤنِو اَتھ زکوٰۃ۔ تِم چھِ دَپان، ٹھیٖک، تُہۍ دِیِو زکوٰۃٕے، ؤلِو، أسۍ رَٹو تی۔ That's it. یعنی ایکاموڈیشن، ٹھیٖک، بیٛاکھ کمیونٹی اڈیپٹ کرٕنۍ، سۄ پننہِ سوسایٹی ہُنٛد حصہٕ بناوُن، پنُن پان بیٚیہِ سوسایٹی ہُنٛد حصہٕ بناوُن، یہِ چھُ اسلام اَسہِ ہیٚچھناوان، نہ کہِ پنُن پان بیدوٗن کرُن، الگ کرُن، ٹھیٖک، الگ تھلگ روزُن۔ أسۍ دَپو، نہ، أسۍ ژَلو گرٕ زٕ ژور کُنہِ اَندَس کُن تہٕ تَتہِ آسن پَتہٕ سٲنی یوت فِکرِ وٲلۍ۔ تو ایسا اسلام اینڈورس نہیں کرتا۔ یہ اچھی بات نہیں ہے، یہ ویکنیس ہے ایکچولی۔ یہِ چھُنہٕ کینٛہہ بٔڑیمی ہٕنٛز کَتھ کینٛہہ، یہِ چھِ کمزوری ہٕنٛز کَتھ۔ اچھا، تۄہہِ نِش چھِ بہتریٖن مثال۔ دُنیاہَس منٛز یِم زَن ساروی کھۄتہٕ اِمپاٹنٛٹ زٕ سِٹیٖز چھِ، one is London and another is New York, right? تِمَن دۄنوٕنی کٕم چھِ میئر؟ تِمَن چھِ مُسلمان۔ صادق خان چھُ لندنَس موسٹ پرابیبلی، اور نیو یارکَس کُس چھُ؟ اگر تِم تہِ کَرِہَن، دَپَن، "ہے، یِم چھِ کٲفِر، بہتر گوٚو ییٚتہِ ژَلنٕے۔" واریاہ لُکھ چھِ دَپان، "بہٕ بیٚہمہٕ ہا سعودی عربٕے، مکہ تہٕ مدیٖنہَس درمیان کُنہِ جایہِ رَٹہٕ ہا بہٕ ڈیرٕ، بہٕ نیرٕ ہا نہٕ تَمہِ نٮ۪بر کینٛہہ۔" اِمیجِن، اگر یِم زٕ نفر تہِ یِتھَے کٔنۍ سونٛچن، then what would happen? تِم آسن نہ وٕنکیٚس میئر۔ صادق خانَس چھُ مےٚ باسان ترٛیٚیِم ٹٔرٕم، موسٹ پرابیبلی، تٔمۍ سُنٛد چھُس نہٕ بہٕ تیوٗت فالو کران کینٛہہ۔ اور محمود، یہِ ممدانی، تُہۍ وٕچھِو تٔمۍ کِتھ کٔنۍ زیوٗن تہٕ اور ہر کانٛہہ موقف تھوٚوُن پَنُن جایہِ برقرار۔ مگر کر؟ ییٚمہِ ساتہٕ یہِ الگ تھلگ روزنٕچ نفسیات آسہِ نہٕ کینٛہہ۔ تۄہہِ چھُ کوآپریٹ کرُن، چاہے مُسلِم چھِ، غٲر مُسلِم چھِ، اور اَتھ پٮ۪ٹھ چھُنہٕ مسلہٕ بناوٕنۍ لۄکٕٹۍ لۄکٕٹۍ چیٖزن کینٛہہ۔ نہ حظ، تٔمۍ کوٚر پَتہٕ لیڈی سۭتۍ سلام، پَتہٕ کٔرٕن تٔمۍ شیک ہینڈ۔ یہِ چھُنہٕ کانٛہہ اِشوٗ بناوُن کینٛہہ۔ ٹھیٖک، اَتھ پٮ۪ٹھ کَرٕ ہا بیٚیہِ تہِ کَتھ، مگر بہرحال وٕنکیٚس چھُنہٕ سُہ مضموٗن کینٛہہ فقہی اعتبار اَتھ چیٖزَس پٮ۪ٹھ کَتھ کَرٕنۍ۔ غرض چھُ یہِ وَننُک کہِ اَسہِ پَزِ نہٕ یہِ کَرُن کینٛہہ۔ اچھا، مُسلمان چھِ مُختٔلِف کنڈِشَنَن منٛز، اِنشاء اللہ 2 بجے کَرو أسۍ اختتام۔ مُختٔلِف کنڈِشَنَن منٛز چھِ مُسلمان پوٗرٕ دُنیاہَس منٛز۔ یا چھِ أسۍ میجارٹی، ٹھیٖک، مثال کے طور پر پاکستان، بنگلہ دیش، باقٕے باقٕے جایَن، ٹھیٖک، تَتہِ گژھِ اَسہِ اَکھ مثال آسٕنۍ کہِ أسۍ کِتھ کٔنۍ چھِ پننہِ ماینارٹیٖز ایکامڈیٹ کران۔ ماینارٹِیَن ہُنٛد تعداد گوٚژھ نہٕ دۄہ کھۄتہٕ دۄہ کم گژھُن کینٛہہ۔ یہِ چھَنہٕ سانہِ بٔڑیمی ہٕنٛز ساین کینٛہہ۔ اگر مان لیجیے أسۍ دَپو پاکستان چھُ، بنگلہ دیش چھُ، ترکی چھُ، ملیشیا چھُ، باقٕے کنٹریز چھُ، اور تَتہِ چھِ یِم زَن نان مُسلِمٕز چھِ، تِم چھِ اِنسِکیور محسوٗس کران، تِم چھِ ژَلان تَتہِ، تِم چھِ دَپان وۄنۍ گژھو أسۍ بیٚیِس کُنہِ مُلکَس منٛز because of that. That is not a good thing. That shows کہِ سون کریکٹر چھُنہٕ صحیح کینٛہہ، یہِ چھُنہٕ پرٛافِٹِک کریکٹر کینٛہہ۔ یہِ چھُیی نہٕ سُہ کردار ییٚمیُک اسلام اَسہِ نِش تقاضہٕ چھُ کران۔ ہاں، اگر وۄنۍ تِم مُسلمان بنن، that is a separate story، مگر جنرلی کیٛاہ گژھِ گژھُن، یعنی غٲر مُسلِم گژھِ أکِس مُسلمان سماجس منٛز بڑٕ خوٗبصوٗرتی سان ایکامڈیٹ گژھُن۔ سُہ گژھِ بڑٕ محفوٗظ کرُن پننِس پانس محسوٗس، سُہ گژھِ بڑٕ امن امان کِس حالتس منٛز پنُن پان محسوٗس کرُن۔ کینٛژن کنٹرین منٛز چھِ أسۍ اِکوَلٕز۔ ٹھیٖک، مثال کے طور پر اِتھوپیا چھُ، باقٕے کینٛہہ کنٹریز۔ اور میون اکھ ساتھی چھُ وَنان، تَتہِ چھِ کرسچن اَصٕل، مُسلمان چھِنہٕ تیٖتیٛاہ اَصٕل کینٛہہ، and this is horrible. تَتہِ کٮ۪ن کرسچنن ہُنٛد رویہِ ہسا چھُ بہتر اِن کمپیرزن ٹُو کم؟ مُسلمانن۔ کیٛازِ؟ یہِ چھُ اکھ وجہ، تِکیٛازِ اَسہِ چھُ دٮ۪ماغس منٛز یہِ کیوٚم، نہ، أسۍ یوت گژھِ آسُن، یہِ کوٚت یور؟ یہ ٹھیک بات نہیں ہے۔ یہ خدا کی مخلوق ہے، یہ خدا کی اجازت سے یہاں ہے اور خدا نے ان کو اجازت دی ہے۔ آپ گزارو اپنے، تم کرسچن رہنا چاہتے ہو، تم جیو رہنا چاہتے ہو، تم کوئی اور کمیونٹی کے ساتھ رہنا چاہتے ہو، that is your choice. ٹھیٖک چھا؟ پَتہٕ چھُ تٔمِس چویِس اللہ تعالیٰ ہَس نِش جسٹِفاے کَرٕنۍ، سُہ چھُ دوٚیِم سوال۔ مگر دُنیاہَس منٛز چھِ تٔمۍ سٕنٛز چویِس اور تَمہِ چویِسہِ ہُنٛد ریسپیکٹ چھُ اللہ تعالیٰ ہَن کوٚرمُت، بلکہِ تَمہِ چویِسہِ ہُنٛد یُس زَن تاییٖد چھِ، سِکیورٹی یۄس زَن چھِ، سۄ چھِ اللہ تعالیٰ ہَن پانَس پٮ۪ٹھ نِمٕژ۔ ٹھیٖک چھُنا؟ اس لیے it is not allowed. وۄنۍ چھِ أسۍ مُسلمان ایز ماینارٹی، تو اگین ہمارے ساتھ مسئلے ہو جاتے ہیں۔ امریکہس منٛز گژھو، یورپس منٛز گژھو، باقین جاین گژھو، تِکیازِ وقتہٕ وِزِ چھِنہٕ أسۍ تیوٗت صحیح پننِس پانس کنڈکٹ کران کینٛہہ۔ امیُک اکھ یہِ تہِ چھُ وجہ کہِ تۄہہِ چھو پاے کہِ أسۍ چھِ مسجد بناوان، أسۍ چھِنہٕ ہیلتھ سینٹر بناوان کینٛہہ، أسۍ چھِنہٕ لایبریری بناوان کینٛہہ۔ یہِ چھُ اکھ غلط امپریشن دِوان۔ غلط امپریشن چھِنہٕ یہِ دِوان کہِ أسۍ بناوو مسجد، غلط امپریشن چھُ یہِ دِوان کہِ أسۍ بناوو نہٕ لایبریری کینٛہہ، غلط امپریشن چھُ یہِ دِوان کہِ أسۍ بناوو نہٕ ہیلتھ سینٹر تتٮ۪ن کینٛہہ، کمیونٹی ہیلپ خٲطرٕ بناوو نہٕ أسۍ کانٛہہ چیٖز تتٮ۪ن کینٛہہ۔ تِکیازِ یہِ گوٚژھ آسُن مُسلمان کمیونٹی ہُنٛد خاصہ، تِکیازِ اَسہِ چھُ پیغمبر علیہ الصلوۃ والسلامن نِش یِہے نصیحت ایکچُولی رٔٹمٕژ۔ اَسہِ چھِ تِہنٛدٮ۪ن صحابہن نِش یِہے نصیحت ایکچُولی رٔٹمٕژ کہِ تِم کِتھ کٲٹھۍ ٲسۍ پننِس پانس کنڈکٹ کران باقٕے اقوامن سۭتۍ تہِ۔ تو یہ نہیں ہو رہا ہے، تو اس کی وجہ سے پھر مسائل ہوتے ہیں۔ یا أسۍ چھِ کُنہِ ساتہٕ دعوتٕچ کٲم تہِ بڑٕ ولگر حسابس منٛز، وُلٹہٕ حسابس منٛز کران۔ ٹھیٖک، أسۍ چھِ وتن پٮ۪ٹھ رٹان، باقٕے باقٕے چیٖز کران۔ دعوت کا صحیح طریقہ تو یہ تھا کہ ہم کام بہت اچھے کرتے، لوگ خود معلوم کرتے کہ یہ کون ہے کام کرنے والا، أمۍ سُنٛد مذہب کیٛاہ چھُ، یہِ کتھ دیٖنس سۭتۍ چھُ تعلق تھاوان، أمۍ سُنٛد آیڈیالجی کیٛاہ چھُ، لُکھ گٔژھۍ پتہٕ سُہ فالو کرٕنۍ۔ اکھ گوٚو جف ژھٕنٕنۍ کٲنٛسہِ، ژٕ بنکھا مُسلمان، that is one way to do it. چلو ٹھیٖک چھُ، کُنہِ ساتہٕ ہیٚکہِ ٲسِتھ، مطلب، ڈِسکشنس خٲطرٕ تہِ گژھِ سپیس آسٕنۍ، یہِ تہِ پزِ کرُن، ڈِسکشن تہِ پزِ کرُن، مگر ییٚمہِ حساب مُسلمان پننِس پانس کنڈکٹ گوٚژھ کرُن، جنرلی چھِنہٕ أسۍ یِتھ کٲٹھۍ کنڈکٹ کران کینٛہہ، اور اس کی وجہ سے مسائل ہو جاتے ہیں۔ اچھا، وۄنۍ چھُ کُنہِ جایہِ آسان کہِ أسۍ چھِ مُسلمان ایز اختلاف کِس أکِس نوعیتس منٛز باقٕے کمیونٹین سۭتۍ آسان، تو وہاں پہ بھی ہم نے بڑے کاشن، یعنی کہ پریکاشس طریقے سے ہم نے وہاں پہ ڈیل کرنا ہوگا۔ اچھا، وۄنۍ ییٚمہِ ساتہٕ أسۍ یِمن چیٖزن ہُنٛد خیال چھُنہٕ روزان کینٛہہ، أسۍ چھِنہٕ پنُن پان اڈیپٹ ہٮ۪کان کٔرِتھ کینٛہہ، أسۍ چھِنہٕ پنُن پان ایڈجسٹ ہٮ۪کان کمیونٹین منٛز کٔرِتھ کینٛہہ، اَسہِ کیٛاہ چھُ گژھان؟ اَسہِ چھُ گژھان یعنی سیلف ایکسکلوٗجن۔ أسۍ چھِ پانَے پَنُن پان ایکسکلوٗڈ کران سوسایٹی منٛز۔ یہِ چھُ اَسہِ افرادَن سۭتۍ تہِ گژھان، یہِ چھُ اَسہِ یعنی کہِ اجتمٲعی طور تہِ گژھان۔ ٹھیٖک؟ ییٚتہِ چھُ باسان کہِ اگر بیٛاکھ مکتبِ فکرُک نفر چھُ، تٔمِس سۭتۍ دوستی تھاوٕنۍ چھِنہٕ، یہِ چھُنہٕ تیوٗت صحیح چھُنہٕ یہِ کینٛہہ، یہِ چھُنہٕ تیوٗت جٲیِز چھُنہٕ یہِ کینٛہہ۔ أسۍ چھِ کوٗشِش کران دوٗر روزنَس، أسۍ چھِ کوٗشِش کران تٔمِس سۭتۍ تھوڑا ناروا سلوٗک کرنَس، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ اور اَمہِ کہِ وجہ سۭتۍ چھِ اِنٹالرَنس اَسہِ منٛز پٲدٕ گژھان۔ اِنٹالرَنسٕے یوت چھَنہٕ پٲدٕ گژھان کینٛہہ، بلکہِ اَسہِ چھُ ہیوٚچھمُت، أسۍ چھِنہٕ، یَتھ أسۍ وَنان چھِ انگریزی پٲٹھۍ سِوِلِٹی، مہذب اندازَس منٛز چھِنہٕ أسۍ پَتہٕ ہٮ۪کان کلام کٔرِتھ کینٛہہ۔ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ ممبرَن پٮ۪ٹھ، مُختٔلِف پلیٹ فارمَن پٮ۪ٹھ کِتھ کٔنۍ چھِ لُکھ أکِس اَکھ سۭتۍ ڈیٖل کران تہٕ کٕم القاب، کٕم الفاظ چھِ أکِس اَکھ سۭتۍ خٲطرٕ استعمال کران۔ یُس زَن یہِ لاس آف سِوِلِٹی چھُ، لاس آف کلچر یُس زَن چھُ، تہذیٖبُک یُس زَن اختتام یُس زَن چھُ، یہِ چھُنہٕ اوبویسلی، ہیٚکہِ نہٕ اِسلامٕچ نِشٲنی ٲسِتھ کینٛہہ۔ اچھا، سٹریٹ اوے اگر أسۍ وٕچھو، کیٛاہ پیغمبر علیہ الصلوۃ والسلام کَرِ ہے نہ زانٛہہ یِتھ کٔنۍ کلام؟ The answer will be no. مگر أسۍ چھِ جسٹِفاے کران پَتہٕ اِسلام کِس ناوَس پٮ۪ٹھ یِم چیٖز۔ یِتھَے کٔنۍ چھِنہٕ اَسہِ اینگیجمٮ۪نٛٹ پَتہٕ باقٕے لُکَن سۭتۍ گژھان کینٛہہ، أسۍ چھِنہٕ کاپریٹ ہٮ۪کان کٔرِتھ کینٛہہ، اور اَمہِ کہِ وجہ سۭتۍ چھُ فاینٔلی یہِ گژھان کہِ سانہِ کیپیسٹی، سٲنۍ قوت یۄس زَن چھِ، سٲنۍ استطاعت یۄس زَن چھِ، سۄ چھِ وۄنۍ مُتٲثر گٔمٕژ۔ وۄنۍ چھِی نہٕ أسۍ اَتھ لایق روٗدۍمٕتۍ کہِ أسۍ روزہو کُنہِ کمیونٹی سۭتۍ۔ ہم اتنے اب کمزور ہو گئے ہیں، کیونکہ کوآپریٹِو ماحول ما چھُے اَسہِ، اَسہِ چھُنہٕ پَیی یہِ کیٛاہ گوٚو، أسۍ کِتھ کٔنۍ کَرو ڈیٖل۔ اگر نان مُسلِم چھُ، سِکھ چھُ، یہِ ہسا یہِ ہِندوٗ چھُ، کرسچن چھُ، أمِس سۭتۍ کِتھ کٔنۍ کَرو أسۍ کوآپریٹِو اَکھ اینوارنمنٹ کریٹ؟ وہ ایکسپیرینس تو نہیں رہی، جب ایکسپیرینس نہیں رہی تو اس سے کیا ہوتا ہے، پھر ہمارا نقصان ہوتا ہے۔ تہٕ یِم ٲسۍ زٕ وجوہات، پانٛژھ وجوہات أنۍ أسۍ زیرِ بحث، اور بہٕ چھُس اُمید کران انشاء اللہ تعالیٰ تھوڑا بہت آسہِ یِمن چیٖزن مُتعلق یعنی کہِ کلیرٹی پٲدٕ گٔمٕژ۔ اور اللہ تعالیٰ ہَس کُن چھُ دُعا کہِ اللہ تعالیٰ دِیِن اَسہِ فہم دِنُک، اللہ تعالیٰ دِیِن اَسہِ دیٖن سمجھنُک توفیٖق، اور اللہ تعالیٰ دِیِن اَسہِ بُردبٲری، اَسہِ بنٲیِن مہذب لُکھ، اور اللہ تعالیٰ بچٲیِن اَسہِ افراتفری نِش، انتشار نِش، اور اللہ تعالیٰ بچٲیِن اَسہِ باقین خٲطرٕ تکلیٖف پٲدٕ کرنہٕ نِش۔ اللہ تعالیٰ بچٲیِن اَسہِ کہِ أسۍ گٔژھۍ نہٕ باقین خٲطرٕ انتشارُک وجہ بنٕنۍ کینٛہہ، فتنُک وجہ بنٕنۍ کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ استطاعت کہِ أسۍ گٔژھۍ اکھ کوآپریٹِو اور امنُک ماحول پٲدٕ کرٕنۍ۔ اَسہِ بنٲیِن تِم لُکھ یِم زن محبت ہیٚچھناوٕنۍ، الفت ہیٚچھناوٕنۍ کمیونٹی منٛز۔ أقول هذا، أستغفر الله لي ولكم.